مگر یوسف علیہ الصلوۃ والسلام، ہورٕ تہِ چھُ نفس، یورٕ تہِ چھُ نفس۔ یِم دۄنوَے نفس ییٚلہِ پانہٕ ؤنۍ آمنے سامنے روٗدۍ، زلیخا ؤژھٕس، یوسف، مےٚ سۭتۍ کر گۄناہ۔ مےٚ سۭتۍ کر۔ اے یوسف، مےٚ سۭتۍ کر گۄناہ۔ یوسف علیہ السلام دوٚپُن، میں گناہ مٹانے آیا ہوں، کرنے نہیں آیا۔ میرا رب مجھے دیکھ رہا ہے، تجھے شرم بھی نہیں آتی ہے؟ یہِ ؤژھٕس واپس، دوٚپنس، دیکھیں گے بعد میں، لیکن مےٚ سۭتۍ کر گۄناہ۔ یوسف علیہ السلام ووٚتھُس، اگر نہٕ ژےٚ میٲنِس خدایہِ سُنٛد حیا چھُے، کم از کم یِمن ژٕ پنُن معبوٗد چھکھ ونان، یِم چھی ژےٚ وٕچھان۔ أمۍ تُل کپر میٖٹرا تہٕ یہِ ترٛووُن یِمن پٮ۪ٹھ، دوٚپُن، اب یہ نہیں دیکھیں گے۔ یوسف علیہ السلام ووٚتھُس، میں یہ گناہ نہیں کروں گا۔ زلیخا ؤژھٕس، اگر نہٕ ژےٚ کوٚرُتھ یہِ گۄناہ، بہٕ برناوتھ جیل، ژےٚ میلی سزا۔ دوٚپُن یوسف علیہ السلامن، میں سزا سے نہیں ڈرتا ہوں، بہٕ چھُس صرف کھوژان خدایہِ سٕنٛدِس عذابس۔ بہٕ چھُس صرف کھوژان پروردگار سٕنٛدِس عذابس۔ نبی تاجدارن فرمو، قیامت کہِ دۄہ رٹہِ پروردگار پننِس دام سایس تل ستن شخصن، تتھ منٛز آسہِ اکھ سُہ شخص تہِ، ییٚمِس خوٗبصوٗرت لڑکی بُلایہِ گۄناہ کرنہٕ خٲطرٕ، مگر یہِ لڑکہٕ ونٮ۪س یورٕ، انی اخاف اللہ، بہٕ چھُسے کھوژان کٔمِس؟ میٲنِس دِلس منٛز چھُ یہِ خوف پروردگار۔ رب کران بیان قرآن مجیدس اندر سورہ طلاقس منٛز، ومن یتق اللہ یجعل لہ مخرجا۔ دوٚپُن، یُس دُنیاہس منٛز چھُ مےٚ کھوژان، بہٕ چھُس تُہنٛدِ خٲطرٕ وَتہٕ کران آسان۔ ویرزقہ من حیث لا یحتسب۔ پتہٕ چھُس بہٕ رِزق تٔمِس دِوان تَپٲرۍ، یَپٲرۍ نہٕ تٔمِس گُمانٕے چھُ آسان۔ اے میانیو جوانو، میانیو عزیزو، یوسف علیہ السلامس چھُ زلیخا بُلاوان کمہِ خٲطرٕ؟ گۄناہ کرنہٕ خٲطرٕ۔ دۄنوَے چھِ کمرس منٛز، ستن تہہ خانن تل چھِ یِم دۄنوَے وٕچھن وولا چھُنہٕ دُنیٲوی لحاظہٕ۔ مگر یوسف علیہ السلام ووٚتھُس، امہِ کھۄتہٕ تہِ نِژ مےٚ خبر کوٚت، مگر میون رۄب چھُ تتہِ تہِ وٕچھان۔ اللہ، بہٕ ہٮ۪کہٕ نہٕ یہِ گۄناہ کٔرِتھ کینٛہہ، بہٕ چھُس گۄناہ مٹاونہِ آمُت۔ دوٚپنس، یوسف، خیال تھاو، بہٕ ہٮ۪کتھ ژٕ جیل تہِ برنٲوِتھ۔ دوٚپنس، بہٕ گژھٕ جیل، مگر گۄناہ کرٕ نہٕ کینٛہہ۔ یتھ اندر یوسف علیہ السلامس تہمت آیہِ لگاونہٕ، عزیزِ مصرن اوٚن قٲد خانس منٛز ژھُنُن بٔرِتھ۔ رب چھُ وٕچھان حضرت یوسف علیہ السلام سُنٛد تقویٰ، رب چھُ وٕچھان حضرت یوسف علیہ السلام سُنٛد پرہیز، رب چھُ وٕچھان حضرت یوسف علیہ السلام سُنٛد خوف۔ اللہ فرماوان، یُتھُے یوسف علیہ السلام جیلس منٛز ترٛاونہٕ آو، بند کرنہٕ آو، فرمونس پروردگارن، یوسف، غم نہیں بھرنا، یہی قید خانہ میں تیرے لیے مقدر کا باعث بناؤں گا۔ دپان یورٕ ژاو یوسف علیہ السلام قٲدۍ بٔنِتھ، غلام بٔنِتھ مصر کِس بادشاہس اندر۔ لیکن ییٚلہِ قٲد خانہٕ منٛز واپس درٛاو، اب قیدی بن کر نہیں، غلام بن کر نہیں، بلکہ مصر کا بادشاہ بن کر نکل گیا ہے۔ مگر کٔمۍ چیٖزن بنوو؟ تقویٰ۔ کٔمۍ چیٖزن؟ تقویٰ گٲری، پرہیزگٲری، خدایہِ سٕنٛدِ خوفن بنوو حضرت یوسف علیہ الصلوۃ والسلام۔ اے میانیو جوانو، میانیو عزیزو، بزرگو، انسانس چھُ ساروی کھۄتہٕ بوٚڑ دشمن کُس؟ نفس۔ یہِ کٔرِو کنٹرول۔ مگر یہ کنٹرول کرنا اتنا آسان بھی نہیں ہے۔ ہاں؟ یہِ چھُنہٕ کنٹرول کرُن یوٗت آسان۔ آسان چھُ تیٚلہِ، ییٚلہِ ژےٚ کٲنٛسہِ ہٕنٛدِس دامنس کیٛاہ آسہِ؟ گناہ پہ آمادہ کرے گا یہ۔ گناہ کے لیے آپ کو بلائے گا، نافرمانی کے لیے بلائے گا۔ لیکن اللہ تعالیٰ چھُ فرماوان، ان بطش ربک لشدید، میٲنۍ پکڑ آسہِ بڑٕ خطرناک، میٲنۍ پکڑ آسہِ بڑٕ مضبوٗط، میٲنۍ پکڑ آسہِ بڑٕ وٕلٹہٕ، یہِ آسہِ خطرناک پکڑ۔ ان بطش ربک لشدید۔ اس لیے یُس یہِ مومن چھُ، ایمان وول چھُ، أمِس چھُ لٲزمن وۄنۍ تٔمۍ سُنٛد مانُن، ییٚمِس پٮ۪ٹھ أمۍ کیٛاہ اوٚن۔ جیسے رب کران آلو کٔمِس؟ تَلہ ؤنِو سٲری، یہِ تھاو لوٚت گوٚبرا، تھاو لوٚت۔ رب کران بیان ایمان وٲلِس، ایمان وٲلِس کران آلو۔ آلو ییٚلہِ ایمان وٲلِس چھُ یہِ کران، ونان کیٛاہ چھُ؟ یا ایھا الذین آمنوا، اے ایمان انن والیو۔ انما الخمر، یُس ہا یہِ شراب چھُ، یُس عام وٕنکٮ۪ن سماجس منٛز چھُ، جوان، لۄکٕٹۍ، بٔڑۍ، کورِ، سانہِ لڑکی وٕنکٮ۪ن اتھ بے حیٲیی منٛز گٔمٕژ کیٛاہ؟ مبتلا۔ چھےٚ نا؟ کۭتیاہ لڑکی چھِ، کۭتیاہ لڑکہٕ چھِ، کۭتیاہ جوان چھِ، یِم وٕنکٮ۪ن شرابس منٛز چھِ گٔمٕتۍ لت پت۔ یِم تہِ چھِ ونان پانس، أسۍ چھِ ایمان وٲلۍ۔ یِم تہِ چھِ ونان پانس، اسہِ چھُ مونمُت ذاتِ پاکہِ حضرتِ۔ مگر اللہ تعالیٰ فرماوان، انما الخمر والمیسر، بیٚیہِ یُس یہِ زار چھُ، کیٛاہ چھُ؟ گۄڈٕنیُک کیٛاہ فرموو؟ شراب۔ دوٚیِم کیٛاہ فرموو؟ زار۔ وٕنکٮ۪ن چھُ زار گِنٛدُن سہل۔ چھُنا؟ گیم کرُن اپلوڈ تہٕ لوگُن کیٛاہ گِنٛدُن؟ تِم چھِ گۄڈَے ونان، یُتھ نہٕ امہِ عادتٕچ کیٛاہ لگیو، لت لگیو امہِ چیٖزٕچ، امہِ نِش روٗزِو۔ گوٚو گۄڈٕنیتھٕے چھِ تِم ونان، اس چیز کی لت نہیں لگنی چاہیے، یہ کنگال کر دے گا۔ مگر ہورٕ چھِ کڑان، ہورٕ چھِ گیم گِنٛدان، پڑان، ژےٚ برونٛٹھ کنہِ تراوان۔ ییٚلہِ أمۍ کالہٕ 10 زیٖنۍ، صُبحس چھُ دپان، بہٕ گِنٛدٕ 20۔ ییٚلہِ وۄنۍ 20 گۄڈٕ دِژٕس نا لالٕچ، گِنٛدنووُکھ، زیننووُکھ، باقٕے چیٖز، ایٹ اے ٹایم چھِ أمِس کیٛاہ کران؟ کرٛیش گژھان، یہِ چھُ سورُے ہاران۔ اوترے اوسُس وٕچھان، اوترے اوس کٔمِس کُس تام ہٮ۪وان کٔمِس تام انٹرویو، دَپان اوس، ژےٚ کوتاہ؟ دوٚپنَس، 10 لَچھ رۄپیہِ مۄکلے۔ پَتہٕ چھُ تٔمۍ کٔرمٕژ ژوٗر تہِ۔ ییٚلہِ نہٕ پَتہٕ بَنیووُے کینٛہہ، یہِ گوٚو ژوٗر کرنہٕ خٲطرٕ تیار۔ ییٚلہِ عادت بَنیو، اللہ تعالیٰ ہن کیٛاہ فرموو؟ یا ایھا الذین آمنوا انما الخمر۔ عائشہ ہس کیٛاہ فرموو نبی پاکن علیہ الصلوۃ والسلامن؟ عائشہ، ماجہِ ہُنٛد محبت آوٕے ژےٚ اَتھِ، مگر خداے چھُ پننٮ۪ن بندن سۭتۍ 70 ماجن ہٕنٛدِ کھۄتہٕ زیادٕ کیٛاہ کران؟ گوٚو اللہ تعالیٰ چھُنہٕ یژھان میون بندٕ گوٚژھ کوٚت گژھُن؟ ما گوٚژھ گژھُن؟ رۄب چھُنہٕ یژھٲنی میون بندٕ گوٚژھ جہنمس گژھُن۔ وۄنۍ اگر یہِ جہنمس گوٚو، وَن، یہِ کٔمۍ سوٗز اور؟ پننیو، بما کانوا یکسبون۔ رب دپان، میانہِ طرفہٕ میلیو نہٕ یِمن یہِ جہنم کینٛہہ، بلکہِ یہِ چھُ یِمن پننے طرفہٕ، بما کانوا یکسبون، انہوں نے جو اعمال کیے ہیں، انہی اعمالوں کا یہ سزا ہے، انہی اعمالوں کا یہ سزا ہے۔ اس لیے میانیو جوانو، میانیو عزیزو تہٕ بزرگو، یُس ہا یہِ پروردگار عالمین سُنٛد کلام، یہِ چھُ رب فرماوان، وۄنۍ کٔرِو تُہۍ امہِ شراب نِش کنارہ کشی۔ والمیسر، بیٚیہِ گٔژھۍزیو نہٕ اتھ زارس تہِ نزدیٖک کینٛہہ۔ اللہ تعالیٰ فرماوان، والانصاب، وۄنۍ کٔرۍزیو نہٕ میانیو جوانو، میانیو عزیزو، میانیو بزرگو، رب چھُے فرماوان، وۄنۍ کٔرۍزِ نہٕ عبادت خدایس ورٲے۔ بس، یہِ سر جُکٲوزِ کٔمِس؟ یُس ڈیکہٕ جُکٲوزِ ذاتِ پاکہِ حضرتِ۔ والازلام، دوٚپنَے، بیٚیہِ کٔرۍزِ نہٕ پانہٕ ؤنۍ شرط و شرٲیِط تہِ کینٛہہ۔ شرط لگاوُن کیٛاہ کوٚر؟ حرام، یہِ آو منع کرنہٕ۔ شراب چیوٚن کیٛاہ آو؟ زار گِنٛدُن کیٛاہ آو؟ بت پرستی کیٛاہ آیہِ؟ ایوٕن فرموو نبی تاجدارن، میٲنِس اُمتس چھُ سجدے تعظیمی تہِ کیٛاہ؟ گوٚو، یِم چیٖز آیہِ حرام کرنہٕ۔ یہِ کوٚر پروردگار عالمیٖنن رب کرن بیان قرآنِ پاکس اندر۔ دوٚپنَے، من عمل الشیطان، یِم سارے کامہِ چھے کٔمۍ سٕنٛز؟ ییٚمۍ وۄنۍ شراب چیوٚو، تٔمۍ کٔمۍ سٕنٛز کٲم کٔر؟ ییٚمۍ وۄنۍ زار گیُنٛد، تٔمۍ کٔمۍ سٕنٛز کٲم کٔر؟ ییٚمۍ وۄنۍ میانہِ جوانا شرط و شرٲیِط لٲگۍ، تٔمۍ کٔمۍ سٕنٛز کٲم کٔر؟ دپ، یِم سارے کامہِ چھِ شیطان سٕنٛز۔ اللہ تعالیٰ چھُے فرماوان قرآنِ پاکس اندر، اے میانہِ ربا، بیٚیہِ کیٛاہ دوٚپُن؟ لعلکم تفلحون فاجتنبوہ۔ دوٚپنَے، ژٕ کر یِمو کامیو نِش کنارہ کشی، ژٕ روز یِمو کامیو نِش دوٗر۔ کیٛازِ میانہِ ربہٕ دوٚپُن، لعلکم تفلحون، تاکہِ ژٕ گژھکھ کامیاب۔ دوٚپنَے، اگر ژٕ گۄناہ کرکھ، بہٕ چھُس تیٚلہِ تہِ پروردگار۔ تٔمِس گژھیا کینٛہہ کمی؟ اگر ژٕ ثواب کرکھ، نمازے یٲژ پرکھ، سُہ چھُ تیٚلہِ تہِ رب العالمین۔ ہُرٮ۪ر گژھیا کینٛہہ؟ نہ چھۄنٮ۪س، نہ ہُرٮ۪س۔ رب دپان، اگر ژٕ وۄنۍ نیک کامہِ کرکھ، فٲیدٕ چھُے۔ اگر ژٕ گۄناہ کرکھ، نۄقصان چھُے۔ وۄنۍ کیٛاہ کرو أسۍ؟ دپ نیک کامہِ، رٕژ کامہِ۔ توے اوسُس بہٕ دپان، سٲنۍ پرٛٲنۍ یِم ٲسۍ، کم؟ اسلاف، اسلاف۔ یِہُنٛدُے طریٖقہٕ رٔٹِو۔ کمن ہُنٛد؟ اسلافن ہُنٛد۔ یہِ چھُنا سوادِ اعظم۔ اہلِ سنت والجماعت چھِ کیٛاہ؟ سوادِ اعظم۔ یہِ چھِ بٔڑ جماعت۔ امی جماعت منٛز درٛاے بیٛاکھ جماعت۔ پُرفتن چھُ دور، مغربی تہذیٖبُک چھُ دور۔ سماج، یتھ سماجس منٛز وٕنکٮ۪ن أسۍ پلان چھِ، یہِ سماج چھُ واریاہ خطرناک سماج۔ دۄہ کھۄتہٕ دۄہ چھُ انسان وسان، کھسان چھُنہٕ یہِ کینٛہہ۔ أزیُک دۄہ درٛاو، یہِ یی نہٕ پگاہ واپس کینٛہہ۔ اب ہم نے اس دن میں کیا کیا، یہِ چھے ژےٚ پانس تہِ پتہ، یہِ چھِ مےٚ تہِ پتہ۔ لیکن بوٚڑ چیٖز چھُ ندامت، بوٚڑ چیٖز چھُ احتساب۔ ییٚمۍ انسانن نہٕ پننِس پانس حساب لوگ، مےٚ باسان سُہ چھُنہٕ انسان کینٛہہ۔ تتھ ووٚن مہجور صٲبن، شکلہِ چھُس انسان مگر، انسان چھُ یہِ، مگر پننہِ امہِ انسانیت نِش چھُ یہِ بے خبر۔ تو آیا أکِس انسانس چھِ ذمہٕ دٲری ترٲومٕژ پروردگارن۔ آیتِ مبارکہ کٔر مےٚ تۄہہِ برونٛٹھ کنہِ تلاوت، سورہ الفتح۔ اتھ منٛز چھُ اللہ تبارک و تعالیٰ مومنن ہُنٛد کران ذکر۔ کمن ہُنٛد؟ أسۍ کیٛاہ چھِ؟ أسۍ چھِنہٕ حظ مومن؟ أسۍ چھِ ایمان وٲلۍ، الحمدللہ۔ أسۍ چھِ ایمان اوٚنمُت پروردگار عالمینس پٮ۪ٹھ۔ ایمان انُن کیٛاہ گوٚو؟ ایمان انُن گوٚو مانُن۔ کیٛاہ گوٚو؟ مانُن۔ کانٛہہ ذات مانٕنۍ۔ تٔمِس پٮ۪ٹھ کیٛاہ انُن؟ ایمان انُن۔ أتھۍ چھِ ونان ایمان۔ ماننہٕ۔ ماننس چھِ ونان، یتھ مے تھوٚو دوٗر، یتھ چھُ تھوڑا دُب دُب گژھان۔ توے۔ تہٕ اکھ گوٚو ایمان۔ ایمان چھُ اَسہِ اوٚنمُت ساروٕے۔ مگر ایمان اننہٕ سۭتۍ یُس ژےٚ مونتھن، ژٕ چھُکھا تٔمۍ سُنٛد مانان کِنہٕ نہٕ؟ اکھ گوٚو خۄدا مانُن، یہِ چھُ اَسہِ مونمُت ساروٕے، الحمدللہ۔ اگر بہٕ تۄہہِ وَنہٕ، اَسہِ منٛز کٔمۍ کٔمۍ مون خۄدا، أسۍ کیٛاہ دَپو؟ ہے، اَسہِ حظ چھُ ساروٕے مونمُت پروردگار۔ بیٛاکھ گوٚو أمۍ سُنٛد مانُن۔ ییٚمۍ یہِ مون، پتہٕ چھُ تٔمِس ضروٗری تٔمۍ سُنٛدُے مانُن۔ ییٚمۍ نہٕ مون، سُہ گوٚو نہٕ مانُن کینٛہہ، سُہ ما گوٚو مانُن؟ جیسے اللہ تعالیٰ چھُ قرآنِ پاکس اندر کران وۄنۍ یِمنٕے ایمان والٮ۪ن بیان، یِمو ایمان اوٚن کٔمِس پٮ۪ٹھ؟ وۄنۍ چھُ ربس یِمنٕے ہٕنٛز ضروٗرت اور اللہ تعالیٰ چھُ یِمنٕے ایمان والٮ۪ن متعلق کران قرآنِ مجیدس منٛز بیان۔ ییٚلہِ وۄنۍ رب ایمان والٮ۪ن آلو کرِ، یہِ ایمان وول کوتاہ شانہٕ وول چھُ۔ سبحان اللہ۔ ییٚلہِ آلو کرن واجیٚنۍ ذات آسہِ ذاتِ پاکہِ حضرتِ، ییٚلہِ أمِس خۄدا ونہِ، اے ایمان انن والہِ، پہلے یہ دیکھنا ہے بلاتا کون ہے۔ گۄڈٕ چھُ یہِ وٕچھُن أمِس ایمان وٲلِس آلو کرن کُس۔ اس ایمان والے کو بلاتا کون ہے؟ ندا کُس چھُ أمِس کران؟ اللہ اکبر۔ ییٚلہِ أمِس اتھ چیٖزس پٮ۪ٹھ آلو نظر پیٚیہِ، یہِ دَپہِ، یہِ آلو کرن واجیٚنۍ ذات چھِ مےٚ ذاتِ پاکہِ حضرتِ، ییٚمِس سٲری چھِ آلو کران۔ ییٚمِس؟ سُہ چھُ آلو کران کٔمِس؟ ایمان۔ اے ایمان انن والے، ولا ژےٚ مونتھس بہٕ، ولا ژےٚ اوٚنُتھ میانہِ ذٲژ پٮ۪ٹھ ایمان، ولا ژےٚ اوٚنُتھ وحدانیتس پٮ۪ٹھ ایمان، ولا ژےٚ اوٚنُتھ کُنرس پٮ۪ٹھ ایمان، ژےٚ اوٚنُتھ قبرِ منٛز زِندٕ گژھنس پٮ۪ٹھ ایمان، ژےٚ اوٚنُتھ ٲخرتس منٛز زِندٕ گژھنس پٮ۪ٹھ ایمان، ژےٚ اوٚنُتھ تِمن آیاتِ مبارکن پٮ۪ٹھ ایمان یِم مےٚ آیات نٲزِل کرِ، ژےٚ اوٚنُتھ تِمن پیشن، زبرن، مدن، تشدیدن، نقطن پٮ۪ٹھ ایمان یِم مےٚ نقطن تشدید نٲزِل کرِ، یُس مےٚ قرآنِ مجید نٲزِل کوٚر، ژےٚ مونتھن یہِ پروردگارِ عالمین، وۄنۍ چھُسے بہٕ ژےٚ آلو کران۔ مولا کیٛازِ چھَس آلو کران؟ دوٚپُن، وۄنۍ چھُس نہٕ بہٕ یژھان یہِ گوٚژھ جہنمس گژھُن کینٛہہ۔ رۄب دَپان، وۄنۍ چھُس نہٕ بہٕ یژھان یہِ گوٚژھ کوٚت گژھُن؟ اللہ تعالیٰ سُنٛد نبی علیہ الصلوۃ والسلام، حضرت عائشہ صدیقہ رضی اللہ عنہا کران بیان، دپان اکہِ دۄہ آیہِ اکھ خاتوٗن اکھ، اکہِ دۄہ آیہِ اکھ، یہِ ٲس بۄچھِ ۂژ واریاہ، أمِس ٲسۍ پنٕنۍ اولاد، یِم تہِ ٲسۍ أمِس واریاہ بۄچھِ ۂتۍ۔ یہِ ٲس گٔمٕژ واریاہن دروازن پٮ۪ٹھ، مگر کٲنٛسی اوسُس نہٕ دروازس کھولمُت کینٛہہ، نہ اوسُس کٲنٛسہِ کھٮ۪ن چٮ۪ن دیُتمُت۔ کٔمۍ تام دوٚپُن، اَکٕے ذات چھِ، سۄ چھِ ذاتِ پاکِ جناب محمد۔ ییٚتہِ نہٕ وُنیُک تام کٕہٕنۍ سٲیِل چھُ، کیٛاہ گوٚمُت؟ یہِ ٲس نہٕ مُسلمان کینٛہہ، یہِ ٲس غٲر مُسلِم۔ یہِ ؤژھ تہٕ گٔے، اَتہِ ییٚلہِ دروازس پٮ۪ٹھ وٲژ، اَتہِ اوس نہٕ پریزنٹس منٛز موجوٗد جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَتہِ ٲس اُمتٕچ موج حضرت عائشہ صدیقہ۔ أمۍ ییٚلہِ دروازس دستک دیُت، عائشہ درٛاے أنٛدرٕ نٮ۪بر۔ کیٛاہ دٔلیٖل؟ بہٕ حض چھَس فاقے۔ بہٕ چھَس، مےٚ حض چھِ بچہِ فاقے۔ اَدٕ وۄنۍ کیٛاہ؟ مےٚ حض گوٚژھ کھٮ۪نہٕ خٲطرٕ کینٛژھا۔ عائشہ فرماوان، بہٕ ژایَس اندر، مےٚ دِژ حجرے مبارکس منٛز نظر، اتہِ میلیو مےٚ اکوے کھٔزٕر۔ نبی رحمت سٕنٛدِ گرِ، حضور علیہ الصلوۃ والسلام سٕنٛدِ حجرے مبارکہٕ منٛز میلیو مےٚ، ییٚمِس رب فرماوان، "وَلَسَوْفَ يُعْطِيكَ رَبُّكَ فَتَرْضَىٰ۔" اے نبی، تیوٗت کرے عطا، ییٚمہِ سۭتۍ ژٕ مےٚ رٲضۍ گژھکھ۔ اگر ویژھِ ہا نبی رحمت علیہ الصلوۃ والسلام، کھٔزرن ہٕنٛدۍ انبار آسہٕ ہن گرِ، کھٔزرٕ ڈیر آسہٕ ہن گرِ، مگر عائشہ فرماوان، مےٚ دِژ نظر، اتہِ میلیو۔ بہٕ آیس یہِ کھٔزٕر ہٮ۪تھ، یہِ دیُت مےٚ أمِس خاتوٗنہِ۔ أمۍ ییٚلہِ یہِ خاتوٗنہِ روٚٹ، أمۍ کٔرۍ اتھ زٕ حصہٕ۔ کٔژ حصہٕ؟ اکھ دیُتُن أکِس اولادس، بیٛاکھ دیُتُن، پانہٕ کیٛاہ روٗز؟ وستہٕ۔ عائشہ فرماوان، بہٕ چھَس نظرِ أمسٕے خاتوٗن۔ ییٚلہِ یہِ درٛاے، مگر پانہٕ روٗز یہِ فاقے۔ بہٕ چھَس أمِس وٕچھان تھلہِ تھلہِ تہٕ مےٚ ووٚتھ چشمانہِ مبارکو کِنۍ اوٚش۔ عائشہ کران بیان، مےٚ ووٚتھ چشمانہِ مبارکو کِنۍ۔ بہٕ لٔجِس ودنہِ، اورٕ اوٚن تشریف جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ عائشہ کٔمۍ ودنٲونکھ رضی اللہ عنہا؟ نہ محبوب میانہِ، زُو حض وندے، گاش حض وندے۔ نہ عائشہ کیٛاہ دلیل، کیٛاہ وجہ؟ نہ محبوب، خاتوٗن اکھ حض آیہِ، یہِ ٲس فاقے۔ أمِسٕے ٲسۍ پنٕنۍ اولاد فاقے۔ أمۍ حض دوٚپ، مےٚ دِ کھٮ۪نہٕ خٲطرٕ کینٛژھا۔ بہٕ حض ژایس اندر، مےٚ دوٚپ، ییٚتہِ ما میلٮ۪م کینٛژھا۔ اتہِ حض میلیوم اکوے کھٔزٕر، یا رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ حض تُل یہِ کھٔزٕر، یہِ دیُتُم أمِس خاتوٗنہِ۔ أمۍ حض کٔرۍ اتھ زٕ حصہٕ۔ اکھ دیُتُن أکِس اولادس، بیٛاکھ دیُتُن بیٚیِس اولادس۔ مگر پانہٕ روٗز فاقے، یا رسول اللہ۔ عائشہ، ژٕ کیٛازِ چھکھ ودان؟ دپان، محبوب، بہٕ چھَس امہِ موٗجوٗب ودان، بہٕ چھَس دپان، واے، یہِ موج کوتاہ محبت کران پننٮ۪ن اولادن سۭتۍ، أمِس ماجہِ کوتاہ پیار آسان پننٮ۪ن بچن سۭتۍ۔ أمۍ حض کٔر پنٕنۍ بۄچھِ برداشت، مگر بچن ہٕنٛز بۄچھِ گٔیَس نہٕ برداشت۔ توے چھَس ودان، یا رسول اللہ صلی اللہ علیہ وسلم۔ حضور علیہ السلام ؤتھِس واپس، دپان، عائشہ، ماجہِ ہُنٛد محبت آوٕے ژےٚ اتھِ، مگر پروردگار چھُ پننٮ۪ن بندن سۭتۍ 70 ماجن ہٕنٛدِ کھۄتہٕ زیادٕ محبت کران۔ یعنی دپان چھُس، میانہِ بندا، ولا ادا چھی گۄناہ گٔمٕتۍ کلہٕ پٮ۪ٹھ، ولا ادا چھی گۄناہ گٔمٕتۍ ژےٚ کلہٕ پٮ۪ٹھ، ولا یُن میٲنِس دربارس منٛز، منٛگہٕ معٲفی پروردگار عالمینس، کر توبہ استغفار، کر زارٕ پار رب ذوالجلالس، ولا یہِ پروردگارا کری معاف، ولا یہِ ربا کری معاف۔ اللہ تعالیٰ چھُ قرآن پاکس منٛز فرماوان، لا تقنطوا من رحمة الله۔ دوٚپنَے، میانہِ بندا، ما گژھ میانہِ رحمت نِش نا اُمید، میانہِ بندا، ما ژل میانہِ رحمت نِش۔ اللہ تعالیٰ چھُ قرآن پاکس منٛز فرماوان، يا أيها الإنسان ما غرك بربك الكريم۔ ہیا انسانا، تلا مےٚ وَن، ژےٚ کُس چھُے میانہِ وَتہِ نِش دِوان دھوکہٕ؟ تلا مےٚ وَن، ژےٚ کُس چھُے میانہِ وَتہِ نِش دِوان فریب؟ تلا مےٚ وَن، ژےٚ کُس چھُے میانہِ وَتہِ نِش ژٔلراوان؟ ولا یہِ پروردگارا چھُے فرماوان، الذي خلقك فسواك فعدلك۔ دوٚپنَے، بہٕ ہا چھُس چون پروردگار، ییٚمۍ ژٕ پٲدٕ کوٚرنکھ، ییٚمۍ ژٕ تخلیق کوٚرنکھ، ییٚمۍ ژٕ کائنات سوٗزنکھ، ییٚمۍ ژےٚ أچھ دِژنَے مگر گاش گاش تھوونَے سۭتۍ، ژٕ گژھ تِمن نِش یِمن نہٕ یہِ گاش چھُ کینٛہہ۔ تِمن کوٚرُکھ نکاح، پتہٕ تِمن بیٛاکھٕے ونان، دپان چھُس، چون بچہٕ چھُ واریاہ خوٗبصوٗرت۔ أمِس وسان چشمو کِنۍ اوٚش، دپان چھُس، ژٕ چھُکھ ونان بچہٕ میون چھُ خوٗبصوٗرت، لیکن ربن چھےٚ مےٚ یہِ نعمتٕے تھٲومٕژ تُلِتھ۔ اللہ پروردگارن چھَنہٕ مےٚ یہِ نعمت دِژمٕژ کینٛہہ۔ ہتا میانہِ جوانا، میانہِ بایا، یِمو أچھو سۭتۍ أسۍ بدکٲری وٕچھان، یِمو أچھو سۭتۍ أسۍ گۄناہ گٲری کران، یِمو أچھو سۭتۍ أسۍ اللہ تعالیٰ سٕنٛز نافرمٲنی کران۔ رب دپان، یِمن أچھن ہا دیُتمے گاش مےٚ، یِم أچھ ہا بنایمے مےٚ، أتھۍ أچھ ہا دیُتمے روشنی مےٚ۔ یُس رنگ خۄش چھُے گژھان، سُے چھُکھ وٕچھان، ییٚمِس کُن خۄش چھُے گژھان، تٔمسٕے کُن چھُکھ وٕچھان۔ اے میانیو جوانو، اللہ تعالیٰ بچٲیِن، رب بچٲیِن، اگر کٲنٛسہِ گاشِچ نعمت چھِ نِوان پروردگار، یہِ دپان، مےٚ چھُ باسان سورُے چھُ دزان، یہِ دپان، مےٚ چھُ باسان سٲرسٕے چھُ نار لوٚگمُت۔ اللہ اکبر میانہِ جوانا، امی پروردگار عالمینن چھِ أسۍ پٲدٕ کٔرمٕتۍ، تخلیق کٔرمٕتۍ۔ رب فرماوان، الذی خلقک فسواک فعدلک۔ دوٚپنَے، ہیا انسانا، مےٚ نِش کتھ چھُکھ ژلان؟ مےٚ ہا کوٚرمکھ تخلیق، مےٚ ہا کوٚرمکھ پٲدٕ، مےٚ ہا سوٗزمکھ کائناتس۔ پروردگار عالمین فرماوان بٕتھِ، فی ای صورۃ ما شاء رکبک۔ دوٚپنَے، مےٚ ہا بنوومکھ تمہِ آیہِ، ییٚمہِ آیہِ ژٕ شوٗبہٕ۔ تمہِ آیہِ بنوومکھ، نُندٕ بون بنوومکھ۔ اللہ تعالیٰ فرماوان، والتین والزیتون وطور سینین وہذا البلد الامین لقد خلقنا الانسان فی احسن تقویم۔ دوٚپنَے، ہیا انسان، مےٚ ہا بنوومکھ بہترین شکلہِ اندر، مےٚ ہا بنوومکھ حسین شکلہِ اندر، مےٚ ہا بنوومکھ خوٗبصوٗرت شکلہِ اندر۔ مولا کرنا کیا ہے؟ دوٚپنَے، بہٕ چھُسے نہٕ اتھ گاشس بدلہٕ ژےٚ معاوضہٕ منٛگان کینٛہہ، بہٕ چھُسے نہٕ ژےٚ اتھ صحتس بدلہٕ معاوضہٕ منٛگان کینٛہہ۔ مولا تیٚلہِ کیٛاہ فرمووُن؟ ژٕ کر یُتُے یوت شُکُر کر ذاتِ پاکہِ حضرتِ، عبادت کر پروردگار سٕنٛز، وَلہٕ اتھ نعمتس میلی دۄہ کھۄتہٕ دۄہ۔ یہِ گژھی دۄہ کھۄتہٕ دۄہ ژےٚ مُزین، ہُرٮ۪ر۔ یِمو چشمو پر قرآنِ مجیٖد۔ ییٚمہِ زبٲنۍ کر ذِکرِ ذاتِ پاکہِ حضرت۔ واذکر اسم ربک وتبتل الیہ تبتیلا۔ اللہ تعالیٰ فرماوان، ییٚلہِ میٲنۍ ذِکِر کرکھ، اتھ ذِکرِ منٛز گژھِ نہٕ وۄنۍ بیٚیہِ کٲنٛسہِ ہٕنٛز ذِکِر آسٕنۍ۔ یعنی خیال تھاو کٔمِس کُن؟ ذاتِ پاکہِ حضرت۔ ژٕ تھاو ربِ کائناتس کُنُے خیال۔ نبی تاجدارس آو فرماونہٕ، اتل ما اوحی الیک من الکتاب۔ اے میانہِ محبوب علیہ السلام، تلہٕ حض پر سُہ قرآنِ مجیٖد، یُس قرآنِ مجیٖد مےٚ ژےٚ کُن وحی کوٚر۔ تاجدارس آو وننہٕ قرآنِ مجیٖد پر۔ میانہِ جوانا، یُس وۄنۍ اُمتی آسہِ، أمِس کوتاہ چھُ یہِ قرآنِ مجیٖد پرُن؟ چھُس نا؟ قرآن کٔمِس کٔمِس چھُ گرِ؟ سارنٕے چھُ۔ مگر اتھس کیتھ تُلن وول چھُنہٕ کٕہٕنۍ۔ یہِ قرآن پرن وول چھُنہٕ کانٛہہ، اتھ قرآنس مطالعہ کرن وول چھُنہٕ کانٛہہ۔ تاجدارن فرمو صلی اللہ علیہ وسلم، دوٚپُن، زمانہ واتہِ مُسلمٲنی ہُنٛد روزِ ناو، مگر اسلام روزِ نہٕ کُنہِ۔ ناوٕے یوت روزِ، یہِ چھُ بلال احمد، یہِ چھُ غلام احمد، یہِ چھُ محمد صدیق، یِم روزن ناوٕے یوت، مگر کامہِ آسن نہٕ تِم کینٛہہ۔ شیطان چھُنا انسانس، نفسِ امارہ چھُنا انسانس، نفسٕے چھُس گۄناہ کرناوان، نفسٕے چھُس بدکٲری کرناوان، نفسٕے چھُس بے حیٲیی کرناوان، نفسٕے کوٚڑُس أٹی أٹی، نفسٕے کوٚرُس پشیمان، نفس چھُے مدہوش، ہاکل ژٹی نفس ییٚمۍ روٚٹُے، سُے ووتُے لامکان۔ تلا میانہِ جوان، وُچھ۔ وٕچھ یِمو بُزرگانِ دیٖنو کم کلام کٔرۍ۔ وٕچھ میٲنۍ علمدارن کیٛاہ فرمو۔ دوٚپُن، یتھ واوٕ ہالے ژونگ کُس زالے، تیٚلہِ کنہِ زالوس علم تہٕ دیٖن۔ مگر پرٛکتھ ترٛٲوِتھ سۄ کتھ پالے، کُل علم چھُے الف لام تہٕ میٖم۔ مےٚ دوٚپ، میانہِ پیٖرٕ، یہِ کُس واو؟ دوٚپُن، یہِ چھُ بے حیٲیی ہُنٛد واو۔ سوشل میڈیاہس پٮ۪ٹھ چھُ وٕنکٮ۪ن نواں دواں۔ وٕنکٮ۪ن چھُ نواں دواں۔ کتہِ چھُ وٕنکٮ۪ن بے حیٲیی گژھان؟ کتہِ چھُ وٕنکٮ۪ن بدکٲری گژھان؟ میانہِ جوانا، امیُک گۄڈٕنیُک دُشمن چھُ انسانس کُس؟ نفس۔ یوسف علیہ الصلوۃ والسلام، یہِ نیوٗ زلیخا۔ کٔمۍ نیوٗ؟ یہِ گٔے نا عاشق کٔمِس؟ یوسف علیہ السلام۔ دپان زلیخاہس اوس کمرٕ تتٮ۪تھ، گۄڈٕ اوس پٮ۪وان ستن دروازن کیٛاہ مُژراوُن؟ کُلُف۔ ستن تہہ خانن تلہٕ کنہِ اوس زلیخاہس پنُن مکان، کمرٕ، یتھ منٛز یہِ بیہوان ٲس۔ اوٚتُے بُلووُن کُس؟ دوٚپُن، ظٲہرا وٕچھ نہٕ کٕہٕنۍ۔ امہِ پتہٕ کٔرٕن دعوت یوسف علیہ السلامس۔ کمِچ دعوت؟ گۄناہ گٲری ہٕنٛز۔ کمِچ دعوت؟ بے حیٲیی ہٕنٛز دعوت، بدکٲری ہٕنٛز دعوت۔ مگر یوسف علیہ الصلوۃ والسلام، ہورٕ تہِ چھُ نفس، یورٕ تہِ چھُ نفس۔ یِم دۄنوَے نفس ییٚلہِ پانہٕ ؤنۍ آمنے سامنے روٗدۍ، زلیخا ؤژھٕس، یوسف، مےٚ سۭتۍ کر گۄناہ، مےٚ سۭتۍ کر۔ اے یوسف، مےٚ سۭتۍ کر گۄناہ۔ یوسف علیہ السلام دوٚپُن، میں گناہ مٹانے آیا ہوں، کرنے نہیں آیا۔ میرا رب مجھے دیکھ رہا ہے، تجھے شرم بھی نہیں آتی ہے؟ یہِ ؤژھٕس واپس، دوٚپنس، دیکھیں گے بعد میں، لیکن مےٚ سۭتۍ کر گۄناہ۔ یوسف علیہ السلام ووٚنُس، اگر نہٕ ژےٚ میٲنِس خۄدایہِ سُنٛد حیا چھُے، کم از کم یِمن ژٕ پنُن معبوٗد چھکھ ونان، یِم چھی ژےٚ وٕچھان۔ أمۍ تُل کپر میٖٹرا تہٕ یہِ ترٛووُن یِمن پٮ۪ٹھ، دوٚپُن، اب یہ نہیں دیکھیں گے۔ یوسف علیہ السلام ووٚنُس، میں یہ گناہ نہیں کروں گا۔ زلیخا ؤژھٕس، اگر نہٕ ژےٚ کوٚرُتھ یہِ گۄناہ، بہٕ برناوتھ جیل، ژےٚ میلی سزا۔ دوٚپُن یوسف علیہ السلامن، میں سزا سے نہیں ڈرتا ہوں، بہٕ چھُس صرف کھوژان خۄدایہِ سٕنٛدِس عذابس۔ بہٕ چھُس صرف کھوژان پروردگار سٕنٛدِس عذابس۔ نبی تاجدارن فرمو، قیامت کہِ دۄہ رٹہِ پروردگار پننِس دام سایس تل ستن شخصن، تتھ منٛز آسہِ اکھ سُہ شخص تہِ، ییٚمِس خوٗبصوٗرت لڑکی بُلایہِ گۄناہ کرنہٕ خٲطرٕ، مگر یہِ لڑکہٕ ونٮ۪س یورٕ، انی اخاف اللہ، بہٕ چھُسے کھوژان کٔمِس؟ میٲنِس دِلس منٛز چھُ یہِ خوف پروردگار سُنٛد۔ رب کران بیان قرآن مجیدس اندر سورہ طلاقس منٛز، ومن یتق اللہ یجعل لہ مخرجا۔ دوٚپُن، یُس دُنیاہس منٛز چھُ مےٚ کھوژان، بہٕ چھُس تٕہنٛدِ خٲطرٕ وَتہٕ کران آسان۔ ویرزقہ من حیث لا یحتسب۔ پتہٕ چھُس بہٕ رِزق تٔمِس دِوان تپٲرۍ، یپٲرۍ نہٕ تٔمِس گُمانٕے چھُ آسان۔ اے میانیو جوانو، میانیو عزیزو، یوسف علیہ السلامس چھُ زلیخا بُلاوان کمہِ خٲطرٕ؟ گۄناہ کرنہٕ خٲطرٕ۔ دۄنوَے چھِ کمرس منٛز، ستن تہہ خانن تل چھِ یِم دۄنوَے وٕچھن وولا چھُنہٕ دُنیٲوی لحاظہٕ۔ مگر یوسف علیہ السلام ووٚتھُس، امہِ کھۄتہٕ تہِ نِژ مےٚ خبر کوٚت، مگر میون رۄب چھُ تتہِ تہِ وٕچھان۔ اللہ، بہٕ ہٮ۪کہٕ نہٕ یہِ گۄناہ کٔرِتھ کینٛہہ، بہٕ چھُس گۄناہ مٹاونہِ آمُت۔ دوٚپنس، یوسف، خیال تھاو، بہٕ ہٮ۪کتھ ژٕ جیل تہِ برنٲوِتھ۔ دوٚپنس، بہٕ گژھٕ جیل، مگر گۄناہ کرٕ نہٕ کینٛہہ۔ یتھ اندر یوسف علیہ السلامس تہمت آیہِ لگاونہٕ، عزیز مصرن اوٚن قٲد خانس منٛز ژھُنُن بٔرِتھ۔ رب چھُ وٕچھان حضرت یوسف علیہ السلام سُنٛد تقویٰ، رب چھُ وٕچھان حضرت یوسف علیہ السلام سُنٛد پرہیز، رب چھُ وٕچھان حضرت یوسف علیہ السلام سُنٛد خوف۔ اللہ فرماوان، یُتھُے یوسف علیہ السلام جیلس منٛز ترٛاونہٕ آو، بند کرنہٕ آو، فرمونس پروردگارن، یوسف، غم نہیں بھرنا، یہی قید خانہ میں تیرے لیے مقدر کا باعث بناؤں گا۔ دپان یور ژاو یوسف علیہ السلام قٲدۍ بٔنِتھ، غلام بٔنِتھ مصر کِس بادشاہس اندر، لیکن ییٚلہِ قٲد خانہٕ منٛز واپس درٛاو، اب قیدی بن کر نہیں، غلام بن کر نہیں، بلکہ مصر کا بادشاہ بن کر نکل گیا ہے۔ مگر کٔمۍ چیٖزن بنوو؟ تقویٰ۔ کٔمۍ چیٖزن؟ تقویٰ گٲری، پرہیزگٲری، خداے سٕنٛدِ خوفن بنوو حضرت یوسف علیہ الصلوۃ والسلام۔ اے میانیو جوانو، میانیو عزیزو، بزرگو، انسانس چھُ ساروی کھۄتہٕ بوٚڑ دشمن کُس؟ نفس۔ یہِ کٔرِو کنٹرول۔ مگر یہ کنٹرول کرنا اتنا آسان بھی نہیں ہے۔ ہاں؟ یہِ چھُنہٕ کنٹرول کرُن یوٗت آسان۔ آسان چھُ تیٚلہِ، ییٚلہِ ژےٚ کٲنٛسہِ ہٕنٛدِس دامنس کیٛاہ آسہِ؟ گناہ پہ آمادہ کرے گا یہ، گناہ کے لیے آپ کو بلائے گا، نافرمانی کے لیے بلائے گا، لیکن اللہ تعالیٰ چھُ فرماوان، "ان بطش ربک لشدید"، میٲنۍ پکڑ آسہِ بڑٕ خطرناک، میٲنۍ پکڑ آسہِ بڑٕ مضبوٗط، میٲنۍ پکڑ آسہِ بڑٕ وٕلٹہٕ، یہِ آسہِ خطرناک پکڑ۔ "ان بطش ربک لشدید"۔ اس لیے یُس یہِ مومن چھُ، ایمان وول چھُ، أمِس چھُ لٲزمن وۄنۍ تٔمۍ سُنٛد مانُن، ییٚمِس پٮ۪ٹھ أمۍ کیٛاہ اوٚن۔ جیسے رب کرن آلو کٔمِس؟ تَلہ ؤنِو سٲری، یہِ تھاو لوٚت گۄڈٕ، تھاو لوٚت۔ رب کرن بیان ایمان وٲلِس، ایمان وٲلِس کرن آلو۔ آلو ییٚلہِ ایمان وٲلِس چھُ یہِ کران، ونان کیٛاہ چھُ؟ یا ایھا الذین آمنوا، اے ایمان انن والیا، انما الخمر، یُس یہِ شراب چھُ، یُس عام وٕنکٮ۪ن سماجس منٛز چھُ، جوان، لۄکٕٹۍ، بٔڑۍ، ہاں؟ کورِ، سانہِ لڑکی وٕنکٮ۪ن اتھ بے حیٲیی منٛز گٔمٕژ کیٛاہ؟ مبتلا، چھےٚ نا؟ کۭتیاہ لڑکی چھِ، کۭتیاہ لڑکہٕ چھِ، کۭتیاہ جوان چھِ، یِم وٕنکٮ۪ن شرابس منٛز چھِ گٔمٕتۍ لت پت۔ یِم تہِ چھِ ونان پانس، أسۍ چھِ ایمان وٲلۍ۔ یِم تہِ چھِ ونان پانس، اسہِ چھُ مونمُت ذاتِ پاکہِ حضرتِ۔ مگر اللہ تعالیٰ فرماوان، انما الخمر والمیسر، بیٚیہِ یُس یہِ زار چھُ، کیٛاہ چھُ؟ گۄڈٕنیُک کیٛاہ فرموو؟ شراب۔ دوٚیِم کیٛاہ فرموو؟ زار۔ وٕنکٮ۪ن چھُ زار گِنٛدُن سہل، چھُنا؟ گیم کٔرٕن اپلوڈ تہٕ لوگُن کیٛاہ گِنٛدُن؟ تِم چھِ گۄڈَے وَنان، یُتھ نہٕ اَمہِ عادتٕچ کیٛاہ لَگیو، لَت لَگیو اَمہِ چیٖزٕچ، اَمہِ نِش روٗزِو۔ گوٚو گۄڈٕنیتھٕے چھِ تِم وَنان، اس چیز کی لت نہیں لگنی چاہیے، یہ کنگال کر دے گا۔ مگر ہورٕ چھِ کڑان، ہورٕ چھِ گیم گِنٛدان، پڑان، ژےٚ برونٛٹھ کنہِ تراوان۔ ییٚلہِ أمۍ کالہٕ 10 زیٖنۍ، صُبحس چھُ دَپان، بہٕ گِنٛدٕ 20۔ ییٚلہِ وۄنۍ 20 گۄڈٕ دِژٕس نا لالٕچ، گِنٛدنووُکھ، زیننووُکھ، باقٕے چیٖز، ایٹ اے ٹایم چھِ أمِس کیٛاہ کران؟ کرٛیش گژھان، یہِ چھُ سورُے ہاران۔ اوترے اوسُس وٕچھان، اوترے اوس کٔمِس کُس تام ہٮ۪وان کٔمِس تام انٹرویو، دَپان اوس، ژےٚ کوتاہ؟ دوٚپُن، 10 لَچھ رۄپیہِ مۄکلے۔ پَتہٕ چھُ تٔمۍ کٔرمٕژ ژوٗر تہِ۔ ییٚلہِ نہٕ پَتہٕ بَنیووُے کِہیٖنۍ، یہِ گوٚو ژوٗر کرنہٕ خٲطرٕ تیار۔ ییٚلہِ عادت بَنیو، اللہ تعالیٰ ہن کیٛاہ فرموو؟ یا ایھا الذین آمنوا انما الخمر۔ عائشہ ہس کیٛاہ فرموو نبی پاکن علیہ الصلوۃ والسلامن؟ عائشہ، ماجہِ ہُنٛد محبت آوٕے ژےٚ اَتھِ، مگر خداے چھُ پننٮ۪ن بندن سۭتۍ 70 ماجن ہٕنٛدِ کھۄتہٕ زیادٕ کیٛاہ کران؟ گوٚو اللہ تعالیٰ چھُنہٕ یژھان میون بندٕ گوٚژھ کوٚت گژھُن؟ ما گوٚژھ گژھُن؟ رب چھُنہٕ یژھٲنی میون بندٕ گوٚژھ جہنمس گژھُن۔ وۄنۍ اگر یہِ جہنمس گوٚو، وَن، یہِ کٔمۍ سوٗز اور؟ پننیو، بما کانوا یکسبون۔ رب دپان، میانہِ طرفہٕ میلیو نہٕ یِمن یہِ جہنم کینٛہہ، بلکہِ یہِ چھُ یِمن پننے طرفہٕ، بما کانوا یکسبون، انہوں نے جو اعمال کیے ہیں، انہی اعمالوں کا یہ سزا ہے، انہی اعمالوں کا یہ سزا ہے۔ اس لیے میانیو جوانو، میانیو عزیزو تہٕ بزرگو، یُس یہِ پروردگار عالمین سُنٛد کلام، یہِ چھُ رب فرماوان، وۄنۍ کٔرِو تُہۍ امہِ شراب نِش کنارہ کشی۔ والمیسر، بیٚیہِ گٔژھِو نہٕ اتھ زارس تہِ نزدیٖک کینٛہہ۔ اللہ تعالیٰ فرماوان، والانصاب، وۄنۍ کٔرۍزیو نہٕ میانیو جوانو، میانیو عزیزو، میانیو بزرگو، رب چھُ فرماوان، وۄنۍ کٔرۍزِ نہٕ عبادت خدایس ورٲے۔ بس یہِ سر جُکٲوزِ کٔمِس؟ یُس ڈیکہٕ جُکٲوزِ ذاتِ پاکہِ حضرتِ۔ والازلام۔ دوٚپنَے، بیٚیہِ کٔرۍزِ نہٕ پانہٕ ؤنۍ شرط و شرٲیِط تہِ کینٛہہ۔ شرط لگاوُن کیٛاہ کوٚر؟ حرام، یہِ آو منع کرنہٕ۔ شراب چیوٚن کیٛاہ آو؟ زار گِنٛدُن کیٛاہ آو؟ بت پرستی کیٛاہ آیہِ؟ ایوٕن فرمو نبی تاجدارن، میٲنِس اُمتس چھُ سجدے تعظیمی تہِ کیٛاہ؟ گوٚو، یِم چیٖز آیہِ حرام کرنہٕ۔ یہِ کوٚر پروردگار عالمیٖنن رب کرن بیان قرآنِ پاکس اندر۔ دوٚپنَے، من عمل الشیطان، یِم سارے کامہِ چھے کٔمۍ سٕنٛز؟ ییٚمۍ وۄنۍ شراب چیوٚو، تٔمۍ کٔمۍ سٕنٛز کٲم کٔر؟ ییٚمۍ وۄنۍ زار گیُنٛد، تٔمۍ کٔمۍ سٕنٛز کٲم کٔر؟ ییٚمۍ وۄنۍ میانہِ جوانا شرط و شرٲیِط لٲگۍ، تٔمۍ کٔمۍ سٕنٛز کٲم کٔر؟ دپ، یِم سارے کامہِ چھِ شیطان سٕنٛز۔ اللہ تعالیٰ چھُے فرماوان قرآنِ پاکس اندر، اے میانہِ ربا، بیٚیہِ کیٛاہ دوٚپُن؟ لعلکم تفلحون فاجتنبوه۔ دوٚپنَے، ژٕ کر یِمو کامیو نِش کنارہ کشی، ژٕ روز یِمو کامیو نِش دوٗر۔ کیٛازِ میانہِ ربہٕ دوٚپُن، لعلکم تفلحون، تاکہِ ژٕ گژھکھ کامیاب۔ دوٚپنَے، اگر ژٕ گۄناہ کرکھ، بہٕ چھُس تیٚلہِ تہِ پروردگار۔ تٔمِس گژھیا کینٛہہ کٔمی؟ اگر ژٕ ثواب کرکھ، نمازے یٲژ پرکھ، سُہ چھُ تیٚلہِ تہِ رب العالمین۔ ہُرٮ۪ر گژھیا کینٛہہ؟ نہ چھۄنٮ۪س، نہ ہُرٮ۪س۔ رب دپان، اگر ژٕ وۄنۍ نیک کامہِ کرکھ، فٲیدٕ چھُے۔ اگر ژٕ گۄناہ کرکھ، نۄقصان چھُے۔ وۄنۍ کیٛاہ کرو أسۍ؟ دپ نیک کامہِ، رٕژ کامہِ۔ توے اوسُس بہٕ دپان، سٲنۍ پرٲنۍ یِم ٲسۍ، کم؟ اسلاف، اسلاف۔ یِہُنٛدُے طریٖقہٕ رٔٹِو۔ کمن ہُنٛد؟ اسلافن ہُنٛد۔ یہِ چھُنا سوادِ اعظم۔ اہلِ سنت والجماعت چھِ کیٛاہ؟ سوادِ اعظم۔ یہِ چھِ بٔڑ جماعت۔ امی جماعت منٛز درٛاے بیٛاکھ جماعت۔ امی جماعت منٛز درٛاے بیٛاکھ جماعت۔ چھےٚ کیٛاہ تَلہٕ؟ اہلِ سنت والجماعت۔ أتی درٛاو بیٛاکھ، أتی درٛاو بیٛاکھ، أتی درٛاو بیٛاکھ۔ ییٚلہِ ژٕ أکِس اِنسانَس، ییٚمِس وَنَکھ جوانَس، ہے وَن سا، ژےٚ کوٗتاہ کال گوٚو رۄپیہِ کران؟ یہِ دَپہِ، ہَتہٕ حظ، مےٚ گوٚو ؤری کھنٛڈ۔ یہِ کَتہِ درٛاو وۄنۍ؟ تَمہِ برونٛٹھ کیٛاہ اوسُکھ کران؟ دوٚپُن، بہٕ اوسُس تَمہِ برونٛٹھ پَران سِمپل نٮ۪ماز۔ گوٚو، یہِ کیٛاہ اوس اَمہِ برونٛٹھ؟ وۄنۍ کیٛاہ بنیو؟ گوٚو مٔنٛزۍ۔ یِتھَے پٲٹھۍ ییٚتی درٛاے سٲری، مگر تُہۍ کٔرۍزیو تھپھ أتھۍ۔ تُہۍ کٔرۍزیو تھپھ، أتھۍ کٔرۍزیو تھپھ۔ پننٮ۪ن اسلافن ہٕنٛدِس طریٖقس کٔرۍزیو رٲچھ۔ ییٚمۍ اسلافن ہُنٛد طریٖقہٕ روٚٹ، سُے چھُ کامیاب۔ رسول تاجدار علیہ الصلوۃ والسلامن فرمو، کلمتان خفیفتان علی اللسان۔ دوٚپُن، زٕ کلمہٕ چھِ تِم، یِم زبٲنۍ پٮ۪ٹھ انٕنۍ چھِ واریاہ سہل، آسان، ثقیلتان فی المیزان، لیکن قیامت کہِ دۄہ ییٚلہِ یِم میزانس پٮ۪ٹھ یِن ترٛاونہٕ، میزانُک پوتُر گژھِ وزنی۔ یہِ کوتاہ بوٚڑ میزان چھُ، دپان مشرقس یوٗت چھُس اکھ پوتُر، مغربس یوٗت چھُس بیٛاکھ۔ زمینس تہٕ آسمانس درمیان یوٗتاہ فٲصلہٕ، یوٗتاہ اتھ منٛز برنہٕ یی۔ دپان تیٚلہِ تہِ یی نہٕ میزانُک پوتُر برابر۔ اتھ کوتاہ واتہِ؟ أتھۍ میزانس پٮ۪ٹھ ییٚلہِ یِم کلمہٕ زٕ ترٛاونہٕ یِن، تاجدارن فرمو، یہِ میزان گژھِ وزنی، گژھِ گوٚب۔ حضور علیہ الصلوۃ والسلامن فرمو، حبیبتان الی الرحمن۔ دوٚپُن، خدایس چھِ یِمے زٕ کلمہٕ زیادٕ ٹٲٹھۍ۔ اہن حظ، میانہِ نبی علیہ السلام، یِم کلمہٕ کم؟ فرمون، سبحان اللہ وبحمدہ، سبحان اللہ العظیم۔ بس، اتھ حدیثس منٛز چھُ اوٚتُے تام۔ بیٛاکھ حدیث ٲسۍ پتہٕ سٲنۍ بُزرگ رلاوان اتھ سۭتۍ، استغفر اللہ العظیم واتوب الیہ۔ دپ سٲنۍ بُزرگ ٲسۍ صُبحس کران آغاز حدیثو دۄیو سۭتۍ۔ کٔژو؟ گۄڈٕنیتھٕے ٲسۍ تِم نِندرِ ؤتھِتھ دۄن حدیثن پٮ۪ٹھ کیٛاہ کران؟ عمل کران۔ عمل کیٛاہ ٲسۍ کران؟ تاجدار علیہ الصلوۃ والسلامن فرمو، صحیح حدیث، صحیح حدیث۔ حضور علیہ الصلوۃ والسلامن فرمو، ییٚمۍ یِم کلمات ہتہِ لٹہِ پٔرۍ، ییٚمۍ یِم کلمات، کم کلمات؟ وبحمده سبحان الله العظيم۔ ییٚمۍ یِم کلمہٕ کٔژِ لٹہِ پٔرۍ؟ 100 لٹہِ پٔرۍ۔ آقا ہوگا کیا؟ دوٚپُن، سمندر کی جھاگ کے برابر اگر اس بندے کو گناہ ہوں گے تو ان دو کلموں کی وجہ سے اللہ ان گناہوں کو بخش دے گا۔ بتاؤ، یہ طریقہ کن کا تھا؟ یہ اسلافوں کا طریقہ تھا۔ کمٕے کال گوٚو، ییٚلہِ ژےٚ ووٚنہوے، اَمہِ سۭتۍ چھُ کران اَسہِ کلس دود۔ کمٕے کال گوٚو۔ نیٚنٛدرِ خلل، بچن چھُ ایگزام، یِم چھِ بہانہٕ، یِم چھِ حِلہٕ۔ تنہٕ کیٛازِ اوس؟ وجہ چھُ، ذِکِر چھنہٕ وٕنکٮ۪ن خۄش لگان۔ یہِ کوٚرُکھ وۄنۍ، دوٚپُکھ، ہے، گرِ ہٮ۪ککھ نہ پٔرِتھ، میانہِ کنہِ چھُ باللہ قسم چھُ میون رب ذوالجلال سُنٛد۔ تَلہٕ حض مےٚ ؤنِو، کٔمۍ کٔمۍ پٔرۍ از 100 لٹہِ یِم کلمات؟ کٔمۍ پٔرۍ؟ ماشاء اللہ، ماشاء اللہ، ماشاء اللہ۔ مگر گوٚو، ییٚتہِ چھُ 100 منٛز اکھ نفر۔ اگر وۄنۍ مسجد منٛز ژٕ یہِ پرہکھ، 100 وٲے ما پرہن؟ 100 وٲے ما پرہن؟ کیٛازِ یُس اورٕ یی ہا، مسجد منٛز کرِ ہا ذِکِر۔ کیٛاہ کرِ ہا؟ گوٚو، یُس اورٕ یِوان وول آسہِ ہے، یہِ تہِ گژھِ ہا اتھ ذِکرِ منٛز شٲمِل۔ گژھِ ہا نہٕ حض؟ یہِ ما کرِ ہا بیٚیہِ کینٛہہ ذِکِر؟ یہِ کرِ ہا نا یی۔ اگر یہِ مسجد منٛز پرِ ہا، سبحان الله وبحمده، سبحان الله العظيم وبحمده، یُس آٹومیٹک اورٕ یِوان وول آسہِ ہا، یہِ تہِ کرِ ہا۔ کرِ ہا نا؟ گوٚو، یہِ گٔیے أتھۍ ذِکرِ منٛز مُبتلا۔ مگر یام یہِ موبایل اندر مسجد منٛز ژاو، یہِ چھُ اتہِ تہِ گیمٕے گِنٛدان۔ یہِ چھُ اتہِ تہِ میسیجے کران، یہِ چھُ اتہِ تہِ فونٕے چلاوان، ہُمہِ ذِکرِ نِش تھووُکھ یہِ محروم۔ اگر دِلن چھُ قرار ضروٗرت، اگر دِلن چھُ سکوٗن ضروٗرت، اگر دِلن چھو راحت ضروٗرت، چٲنۍ تہٕ میٲنۍ پیغمبر علیہ الصلوۃ والسلامن فرمو، دوٚپُن، دِلن چھُ لگان زنٛگ تِتھے پٲٹھۍ، یِتھ پٲٹھۍ ششتٕرس چھُ زنٛگ لگان۔ آقا علیہ السلام سے پوچھا گیا، اے نبی علیہ الصلوۃ والسلام، اسہِ ؤنِو، ییٚلہِ دِلن زنٛگ لگہِ، یہِ زنگار کِتھ پٲٹھۍ گژھِ دوٗر؟ آقا علیہ السلام نے فرمایا، اگر اس زنگار کو دور کرنا ہے تو اللہ کا ذکر کرو۔ ذکر کرو۔ صحابی آے، یِمو کوٚر ہجرت۔ کیٛاہ کٔر؟ کتہِ پٮ۪ٹھ؟ مکہ شریف پٮ۪ٹھ کٔرٕکھ ہجرت کوٚت؟ در مدینہ منورہ۔ ییٚلہِ مدینہ منورس کُن وٲتۍ، اتہِ ٲسۍ صحابی نبی پاک علیہ الصلوۃ والسلامن ہٕنٛدۍ ٲسۍ اتہِ صحابی انصٲری، یِمو زن استقبال کوٚر جناب نبی پاکس۔ یِم تہِ ٲسۍ ذِکر کران۔ کیٛاہ ٲسۍ کران؟ یِم تہِ ٲسۍ درود پران۔ یِم تہِ ٲسۍ نماز پران۔ اکہِ دۄہ آیہِ یِم مہاجر نبی پاک علیہ السلام۔ عرض کوٚرہس، یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ حض وَنو زُو۔ یِم انصٲری تہِ حض نماز پران، أسۍ تہِ پران۔ یِم انصٲری تہِ حض درود پران، أسۍ تہِ پران۔ یِم انصٲری تہِ حض یا رسول اللہ صلی اللہ علیہ وسلم ذِکر خیر کران، أسۍ تہِ کران۔ مگر أکِس جایہِ چھِ أسۍ یِمن نِش گژھان پتھ۔ یِمو کوٚر عرض نبی پاکس، أکِس جایہِ چھِ أسۍ گژھان یِمن نِش پتھ۔ کتٮ۪تھ چھِو پتھ گژھان؟ ییٚلہِ حض یِم صدقہٕ کران، ییٚلہِ یِم انصٲری کیٛاہ کران؟ مگر أسۍ نہٕ حض چھِنہٕ ہٮ۪کان کٔرِتھ۔ کیٛازِ؟ دوٚپُن، اَسہِ چھُنہٕ حض مال کتہِ؟ مکس منٛزٕے۔ اَسہِ ترٛوو نہٕ حض سورُے زر زُریات کتہِ؟ أسۍ چھِ مگر امہِ ساتن گژھان اتھ ثوابس منٛز پتھ۔ حضور علیہ السلامن فرمونکھ، ؤلِو بہٕ ونو۔ ؤلِو۔ زٕ حدیث۔ 10 لٹہِ سبحان اللہ، سبحان اللہ۔ نماز ییٚلہِ مۄکلاوان ٲسِو پرِ، کٔژِ لٹہِ؟ اور 33 لٹہِ۔ کٔژِ لٹہِ؟ ییٚلہِ تُہۍ نماز ٲسِو مۄکلاوان پٔرِتھ، پتہٕ ٲسۍزیو نماز پٔرِتھ پران 33 لٹہِ سبحان اللہ، 33 لٹہِ الحمدللہ، 34 لٹہِ کیٛاہ؟ اللہ اکبر۔ اہن حض یا رسول اللہ صلی اللہ علیہ وسلم، امہِ سۭتۍ کیٛاہ گژھِ؟ دوٚپُن، یوٗتاہ ہُمن مال خرٕچ کرنس میلہِ ثواب، تیوٗت میلہِ تۄہہِ تسبیح پرنس ثواب۔ ژےٚ تہٕ مےٚ کیٛاہ کوٚر؟ دٔچھُن سلام، کھووُر سلام، ٹُک کٔڑٕکھ نٮ۪بر۔ مِنتھا تھٲو کٔمِس؟ ہے وَلہٕ اَسہِ کوٚرُے کیٛاہ؟ رب فرماوان، فَوَيْلٌ لِّلْمُصَلِّينَ الَّذِينَ هُمْ عَنْ صَلَاتِهِمْ سَاهُونَ۔ دوٚپُن، وٲل تِمن نمازٮ۪ن، جہنم تِمن نمازٮ۪ن۔ ویل چھِ سۄ جاے جہنمٕچ، ییٚمہِ نِش جہنم تہِ چھُ پناہ منٛگان، جہنم تہِ چھُ نجات منٛگان۔ رب گژھِ ہا وَنُن، جہنم بے نمازٮ۪ن۔ تِمن چھُ ٲسۍتھٕے، مگر ییٚتٮ۪تھ چھُ تذکر کران پروردگار کمن ہُنٛد؟ یِم نماز پران، مگر کم نمازِ گُزار، دوٚپُکھ، یِم نمازن منٛز چھِ ژوٗر کران، یِمن نہٕ دِلٕے چھُ۔ ژوٗر چھُ واریاہو طریٖقو۔ أکۍ پٔر فجر، ظہر پوٚرُن نہٕ کینٛہہ، یہِ چھُ بوٚڑ ژوٗر۔ بیٚکۍ پوٚر فجر، ظہر پوٚرُن، عصر پوٚرنُے نہٕ، یہِ چھُنہٕ حظ ژوٗر؟ أمۍ کٔر نہ حظ نمازِ منٛز ژوٗر؟ بیٛاکھ ژوٗر گوٚو، یہِ آو مٔشیٖد منٛز نماز پرنہِ۔ یہِ چھُ پران نماز، أمِس چھَنہٕ پَیی بہٕ کٔمِس برونٛٹھ کنہِ چھُس کھڑا۔ یہِ چھُ دُکانس کران حساب۔ یہِ چھُ دُنیٲوی معاملاتن کران۔ وَلہٕ بوز حضرت علی کرم اللہ وجہہ الکریمس نِش۔ أمِس آو عرض کرنہٕ، اے علی، اسہِ ؤنۍ تو، ژٕ کِتھ پٲٹھۍ اوسُکھ زندگی منٛز نماز پران؟ دوٚپنکھ، بہٕ اوسُس زندگی منٛز نماز امہِ آیہِ ادا کران، یۄس نماز پران اوسُس، دپان اوسُس، خدایا، شاید چھِ میانہِ زندگی ہٕنٛز ٲخری نماز۔ شاید چھِ میانہِ زندگی ہٕنٛز۔ یعنی علی المرتضیٰ کرن بیان، یۄس بہٕ نماز اوسُس پران، یہِ اوسُس زندگی ہٕنٛز ٲخری نماز زٲنِتھ بٔرِتھ پران۔ اللہ نبی تاجدار علیہ السلامن فرمو، دوٚپُن، ییٚلہِ نماز ٲسِو پران، خیال ٲسِو تھاوان، بہٕ چھُسن وٕچھان ذاتِ پاکہِ حضرت۔ اگر نہٕ وۄنۍ یہِ خیال آسہِ، تیٚلہِ تھٲیزِ یہِ خیال ضروٗر کہ میرا رب مجھے دیکھ رہا ہے۔ ہتا میانہِ جوانا، ییٚلہِ ژےٚ تہٕ مےٚ یہِ خیال روزِ، اسہِ چھُ وٕچھان نمازِ منٛز پروردگار، وَن ژٕ گژھکھا دٔچھِنۍ کھووٕرۍ نمازِ اندر، وَن ژٕ گژھکھا دٔچھِنۍ کھووٕرۍ میانہِ جوانا نمازِ منٛز، ژےٚ تہٕ مےٚ روزِ خیال کٔمِس کُن؟ ذاتِ پاکہِ حضرتِ۔ آ میانیو جوانو، میانیو عزیزو، مگر نماز پٔرِتھ گژھٮ۪س نہٕ ریا تہِ گژھُن کینٛہہ۔ کیٛاہ گژھٮ۪س نہٕ؟ موسیٰ کلیم اللہ اوس اکہِ دۄہ پران پننِس قومس واز، بنی اسرائیل کٮ۪ن لُکن۔ کیٛاہ اوس پران؟ واز پران پران ییٚلہِ گوٚو تہٕ اتہِ ؤتھِس یِم لُکھ، دوٚپُس، اے موسیٰ، چانہِ کھۄتہٕ تہِ چھا بوٚڑ کانٛہہ عٲلِم؟ کیٛاہ ؤتھِس؟ موسیٰ کلیم اللہ ووٚتھُکھ واپس، نہ، میانہِ کھۄتہٕ بوٚڑ چھُنہٕ۔ یہِ کتھ گٔے نہٕ پسند پروردگارس۔ دوٚپُن، موسیٰ، ژےٚ کِتھ پٲٹھۍ ووٚنُتھ میانہِ کھۄتہٕ چھُنہٕ بوٚڑ عٲلِم کانٛہہ؟ ژےٚ کِتھ پٲٹھۍ کٔرٕتھ یہِ جُرأت؟ مےٚ چھُ چانہِ کھۄتہٕ تہِ بوٚڑ عٲلِم بنوومُت، چانہِ کھۄتہٕ تہِ تھوٚد عٲلِم۔ موسیٰ کلیم اللہ ووٚتھُس، میانہِ ربا، بہٕ تہِ حظ کرا تٔمۍ سُنٛد کیٛاہ؟ بہٕ تہِ حظ کرا تٔمِس سۭتۍ مُلاقات۔ ربن دِژنس نشاندہی۔ دوٚپنس، موسیٰ، نیر فلٲنی جایہِ میلہِ، ییٚتٮ۪تھ زٕ دٔریاو آسن پانہٕ ؤنۍ رلان، ییٚتٮ۪تھ چٲنۍ سۄ گاڈ زِندٕ گژھِ، یۄس ژٕ ٹھیلس منٛز تُلہن کھٮ۪نہٕ خٲطرٕ۔ موسیٰ کلیم اللہ ووٚتھ تہٕ درٛاو۔ أمۍ دوٚپ، اگر مےٚ وُمبُر تہِ گژھِ یِم دٔریاو ژھانٛڈان ژھانٛڈان، مگر أمِس عٲلمہٕ سٕنٛز زیارت چھم کرٕنۍ۔ درٛاو۔ انسانس گژھِ نہٕ گُمان گژھُن کینٛہہ۔ ییٚتہِ چھُ از بوٚڑ تاوَن، کانٛہہ چھُ تہجد پرنہِ وۄتھان، پتہٕ چھُ آسان دوس یی ونان، بہٕ چھُس نا 3 بجہِ وۄتھان، بہٕ چھُس نا 2:30 بجہِ وۄتھان، بہٕ چھُس راتس آسان جاے نمازِ پٮ۪ٹھ۔ اے، بولنے کی کیا ضرورت ہے؟ آپ ذکر کر رہے ہو، اللہ کا کام کر رہے ہو، خوش ہونا چاہیے۔ بس یہ کرو اس لیے کہ مےٚ گژھِ رٲضۍ گژھُن پروردگار عالم۔ پتہٕ چھُ دوس آسان ییٖتۍ ہٮ۪کان دُکانن پٮ۪ٹھ، وانہٕ پٮ۪نٛجن پٮ۪ٹھ، وتہِ پکان پکان، ہاں؟ مےٚ گژھِ لُکھ ونٕنۍ، آ، یِہوے چھُ ذٔریعہ ساروی کھۄتہٕ بوٚڑ دیٖن۔ ایسا ہی ہوتا ہے۔ ریاکارن آو وننہٕ، یِمن یی جہنمس منٛز جہنمین ہُنٛد پاکھ دِنہٕ۔ ریاکار۔ ییٚمِس تہِ ریا گژھِ۔ نعت پرنس منٛز، واز پرنس منٛز، نماز پرنس منٛز، تہجد پرنس منٛز، ذکر کرنس منٛز، اللہ تعالیٰ سُنٛد کانٛہہ تہِ کٲم کٔرِنۍ، یہِ اگر اتھ منٛز ذرہ برابر ریا اوس، مۄکلیو۔ پیغمبر علیہ الصلوۃ والسلامن فرمو، "نیت المؤمن خیر من عمله۔" فرمو، مومن سٕنٛز نیت چھِ تُہنٛزِ عملہِ کھۄتہٕ بہتر آسان۔ تکبرٕے یوت گژھِ نہٕ گژھُن انسانس۔ أمِس گژھِ ہمیشہِ ندامت آسٕنۍ، نیستی آسٕنۍ، عاجزی آسٕنۍ۔ تاجدارس ووٚن أکۍ شخصن، دوٚپنس، "ٹاٹھ نبی علیہ الصلوۃ والسلام، ییٚتٮ۪تھ کٔرۍزیو انتظار، بہٕ یِمہٕ یورٕ۔" دۄن دۄہن چھُ پراران جناب محمد رسول۔ گوٚژھا پرار؟ دپہِ آوٕے۔ ہُمِس پیوٚو دۄیہِ دۄہہِ یاد، مےٚ تھوٚو نبی تاجدار کتٮ۪تھ تام انتظارس۔ اللہ دوٚپنس، ہے بڑٕ عجیب چھُکھ ژٕ، دۄن دۄہن تھوٚوتھس بہٕ انتظار۔ مےٚ دوٚپ، ٹاٹھۍ نبی، تُہۍ ما ٲسِو درٛامٕتۍ؟ دوٚپنس، نیرا کِتھ پٲٹھۍ؟ مےٚ وعدٕ تہِ دیُتمے، بہٕ پیارے ییٚتی۔ یہ تھی مصطفیٰ صلی اللہ علیہ وسلم کی تعلیم۔ ژےٚ تہٕ مےٚ کیٛاہ کوٚر؟ ژےٚ تہٕ مےٚ ییٚمِس وعدٕ دِوان، تٔمۍ سٕے وعدٕ خلٲفی۔ ییٚمِس نِش سودا تُل، اَپٲرۍ چھُکھ نہٕ وۄنۍ ژٕ پَکٲنی۔ ژٕ چھُکھ دَپان، یہِ اوس مےٚ وُچھنُے۔ پتہٕ چھُکھ أمۍ سٕے اُلٹہٕ کیس کران، بہٕ کیُتھ دارے؟ بہٕ کیُتھ؟ کَپٲرۍ؟ نیر ژھانٛڈ، کَپٲرۍ چھی ژھانٛڈ؟ یہ کون سی دینداری؟ یہِ کۄس مُسلمٲنی؟ اوے کوٚر چٲنۍ تہٕ میٲنۍ پیغمبر علیہ الصلوۃ والسلامن بیان، فرموون، "الاسلام علانیۃ"، اسلام چھُ ظٲہِر۔ کیٛاہ چھُ؟ ریش تھاوُن، چۄگہٕ لاگُن، دستار دیُن، یہِ چھُ ظٲہِر۔ مگر اتھ ظٲہِرس پٔتۍ کِنۍ کیٛاہ چھُ، یہِ چھے نہٕ ژےٚ پتہ کینٛہہ۔ ما چھُ؟ اہن حظ، ظٲہِرس منٛز چھُکھ ژٕ کران رٕژ کٲم، مگر أنٛدرۍ کِنۍ کیٛاہ چھُ، یہِ ما چھے ژےٚ پتہ؟ یہِ کٔمِس چھُ پتہ؟ یہِ چھُ رب ذوالجلالس پتہ۔ اس لیے گژھِ کھوژُن ہمیشہِ پروردگار عالمینس۔ رب چھُنہٕ دۄہے پتہٕ مہلت دِوان کینٛہہ۔ اللہ تعالیٰ چھُنہٕ پتہٕ دۄہے مہلتٕے یوت دِوان کینٛہہ۔ کُنہِ ساتہٕ چھُ أمِس یہِ سرِ عام کیٛاہ کران؟ رسوا کران، ذلیل کران۔ اس لیے گژھِ ہمیشہِ اللہ تعالیٰ سٕنٛدِس خوفس منٛزٕے روزُن، ندامتس منٛز روزُن، ڈرس منٛز روزُن۔ یہی کامیابی۔ حضور علیہ السلام فرموو، "الاسلام علانیۃ"، اسلام چھُ ظٲہِر، مگر فرموو، "والایمان فی القلب"، دوٚپُن، ایمان چھُ دِلس منٛز۔ کتہِ چھُ؟ توے آو وننہٕ قرآن مجیدس منٛز پروردگار عالمین فرماوان، "ومن الناس من یقول آمنا باللہ"۔ زن محبوب میانہِ، کینٛہہ لُکھ چھِ ونان، اسہِ اوٚن ایمان کس پٮ۪ٹھ؟ ذاتِ پاکِ حضرت اللہ جل شانہس پٮ۪ٹھ۔ لیکن میانہِ محبوب علیہ الصلوۃ والسلام، بیٚیہِ چھِ ونان، اسہِ اوٚن ٲخرت کِس دۄہس پٮ۪ٹھ ایمان۔ وما هم بمؤمنین، یِم نہٕ حض چھِ نہٕ مومن کینٛہہ۔ یِم چھِ نہٕ۔ مےٚ دوٚپ، مولا، یِمے ونان اسہِ اوٚن ایمان خدایس پٮ۪ٹھ، بیٚیہِ اوٚن ایمان ٲخرت کِس دۄہس پٮ۪ٹھ۔ اے مولا، یِم کیازِ چھِنہٕ مومن؟ یِم کیازِ چھِنہٕ ایمان وٲلۍ؟ قرآنٕے کران بیان، فی قلوبہم مرض فزادہم اللہ مرضا۔ زن محبوب میانہِ، یِمن چھُے دِلس منٛز دود۔ یِمن چھُے دِلس یہِ دود۔ کُس دود چھُ میانہِ جوانا؟ یہِ چھُ حسدُک دود، یہِ چھُ عداوتُک دود، یہِ چھُ کیٖنُک دود، یہِ چھُ بغضُک دود۔ یِم ٲسۍ تاجدار علیہ السلامس پٔتۍ کِنۍ نماز پران، مگر نیٚبرٕ کِنۍ ٲسۍ ژۄیہِ کران۔ توے بنایے یِمو مسجد ضرار۔ نبی تاجدارن کوٚر اعلان، دوٚپنس، اے نبی علیہ السلام، یِم حض چھِ ژےٚ اتھ مٔشیٖد منٛز دعوت دِوان، مگر اور گٔژھۍ زِ نہٕ کینٛہہ۔ دوٚپنس، جبریل، دلیل وجہ؟ دوٚپنس، یہِ نہٕ حض بنٲوٕے نہٕ یِمو مٔشیٖد، یہِ حض بنٲوٕے یِمن فتنُک گرٕ۔ یہِ بنٲوٕے یِمو، یہِ حض بنووُے یِمو چانہِ خٲطرٕ، چانہِ پالسی بناونہٕ خٲطرٕ۔ یِم حض کرن اتہِ چٲنۍ مخالفت یا رسول اللہ صلی اللہ علیہ وسلم۔ حضورو کوٚر حضرت علی کرم اللہ وجہ الکریمس آرڈر، دپان، اے علی، یہِ مسجد ژھُنُن وٲلِتھ، یہِ کرُن سیرِ سیرِ، یہِ بنٲوٕے نہٕ یِمو عبادت خٲطرٕ کینٛہہ، بلکہِ بنٲوٕکھ فتنو تہٕ فسادو خٲطرٕ۔ اے میانیو جوانو، یِم منافقین ٲسۍ حضور علیہ السلامس پٔتۍ کِنۍ کیٛاہ پران؟ نماز پران، مگر یِم ٲسۍ تاجدارس پانس سۭتۍ کران کمپیر۔ یِم ٲسۍ دپان، أمِس تہِ چھِ أچھ زٕ، اسہِ تہِ چھِ أچھ زٕ، أمِس تہِ زبان، اسہِ تہِ زبان، یہِ تہِ کھٮ۪وان، أسۍ تہِ کھٮ۪وان، یہِ تہِ پکان، أسۍ تہِ پکان، أمۍ تہِ کوٚر خاندر، أسۍ تہِ کران خاندر۔ مگر یِمن ما ٲس پتہ، یِمن ما ٲس امہِ چیٖزٕچ خبر؟ دوٚپُن، أمِس تہٕ اسہِ چھِ یِژٕے فرق، أمِس چھُ جبریٖل یِوان وحی ہٮ۪تھ، اسہِ چھُنہٕ یِوان کینٛہہ، بس اتنی فرق ہے، باقی چھُ یہِ سورُے اسی ہیوٗ۔ تاجدارن فرمو پننٮ۪ن صحابن منٛز، اے میانیو صحابو، تیٚلہِ مےٚ ؤنِو، تُہۍ کیازِ چھِو گٔمٕتۍ کمزور؟ یِم ؤتھِس واپس، تاجدار، تُہۍ چھِو نا کنٹینیو روزدر بیٚہوان؟ اسہِ دوٚپ، حُکم ما گوٚو نٲزِل، وۄنۍ ما چھُ دۄہ تہٕ راتھ روزدرٕے بِہُن؟ أسۍ نہ حض چھِ نہٕ نہ شامس کھٮ۪وان تہٕ نہ دۄہس کھٮ۪وان۔ حضور علیہ السلامن فرمونکھ، ایکم مثلی، تلہ مےٚ ؤنِو، تۄہہِ منٛز کُس چھُ مےٚ ہیوٗ؟ تاجدار علیہ السلامن ییٚلہِ یہِ بیان کوٚر، ساروی صحابو تھوٚو سرِ مبارک بۄن کُن۔ اتہِ اوس حضرت علی کرم اللہ وجہہ الکریم بِہِتھ، ییٚمِس تاجدار علیہ السلامن فرمو، انا مدینۃ العلم و علی بابها، بہٕ چھُس علمِ شہر، امہِ علمِ شہرُک دروازٕ چھُ میون علی المرتضیٰ۔ اتہِ اوس صدیق اکبر بِہِتھ، ییٚمِس تاجدارن فرمو، سارنٕے ہُنٛد حق وول مےٚ دُنیاہسٕے منٛز نکھٕ، مگر میٲنِس صدیق سُنٛد حق والہِ پروردگار قیامت کہِ دۄہ نکھٕ۔ اتہِ اوس حضرت عثمان غنی ذی النورین رضی اللہ تعالیٰ عنہ بِہِتھ، ییٚمِس متعلق نبی تاجدارن فرمو، عثمان نے جنت دو مرتبہ خرید لی ہے۔ اتہِ چھُ بِہِتھ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ، ییٚمِس متعلق نبی تاجدارن فرمو، دوٚپُن، اگر مےٚ پتہٕ کانٛہہ نبی آسہِ، سُہ آسہِ ہا سیدنا فاروق اعظم، لیکن ان صحابوں میں کوئی صحابہ کھڑا نہ ہوا، نبی سے یہ نہ کہا، اے آقا، ہم تیرے جیسے ہیں، بلکہ تاجدارن فرمونکھ، تم میں میرے جیسا کوئی نہیں ہے۔ کیازِ حض یا رسول اللہ؟ دوٚپنکھ، مےٚ چھُ پانے پروردگار کھیاوناوان تہٕ چاوناوان۔ یہ عقیدہ ہے اہل سنت والجماعت۔ توے چھُس بہٕ دپان، اسلافن ہُنٛد رٔٹِو کیٛاہ؟ پننٮ۪ن بزرگانِ دیٖنن کٔرِو تھپھ، پننٮ۪ن اسلافن کٔرِو تھپھ۔ لڑائی جھگڑٕ، فتنہٕ تہٕ فساد، یِم ترٛٲیِو تُہۍ یک طرف۔ ژٕ کر پننہِ ہٲرِ رٲچھ۔ ژٕ کر، ہُہ کرِ پننہِ ہٲرِ رٲچھ۔ یہِ کرِ پننہِ ہٲرِ رٲچھ۔ پرواے چھُنہٕ، مگر ژٕ روز پننِس مقدس اتھ عقیدس پٮ۪ٹھ، یُس عقیدٕ ژےٚ اوسُے، بٕڈِ ببس، نانہِ، بابس۔ مت نیر تہٕ نٮ۪بر امہِ دٲیرٕ منٛز۔ خبر اورٕ ما یی کُنہِ جایہِ ژٔنٛڈ۔ اتھ چھُ کھیٚلِس منٛزٕے مزٕ۔ ییٚلہِ تیوٗر الگ چھُ نیران، أمِس چھُ ہٮ۪کان جانور تہِ کھٮ۪تھ، چھُنا؟ أمِس چھُ سٕہہ تہِ ہٮ۪کان کھٮ۪تھ، یہِ چھُ ہٮ۪کان رٲوِتھ تہِ، مگر یام یہِ جبس منٛز آسہِ، یہِ چھُ راہِ راستس پٮ۪ٹھٕے، چھُنا؟ اتھ گژھِ بُتھِ امیر ہن تہِ آسٕنۍ، اتھ گژھِ بُتھِ گایڈ لاین تہِ صحیح آسٕنۍ۔ وۄنۍ کیٛاہ کوٚر اللہ تعالیٰ ہن بیان مومنن متعلق؟ کمن؟ تُہۍ چھِو مےٚ کُن سٲری مومنن۔ کیٛازِ مےٚ تُج نا آیت مبارکہ مومننٕے ہٕنٛز۔ اللہ تعالیٰ چھُ کران بیان، هو الذي انزل السكينة في قلوب المؤمنين۔ دوٚپُن، سُے چھُ سُہ خدا یُس مومنن ہٕنٛدٮ۪ن دِلن منٛز چھُ نٲزِل کران سکوٗن۔ کیٛاہ چھُ کران؟ أسۍ چھِنہٕ حض مومن؟ سکوٗن کٔمِس کٔمِس؟ یتھ دُنیاہس منٛز وُچھ نہٕ مےٚ کٲنٛسی سکوٗن۔ أزِکۍ خلق یِم چھِ، یِمن منٛز وُچھ نہٕ مےٚ سکوٗنا۔ سٲری بے چین، بے سکوٗن۔ اتھ چھُ وجہ۔ رب فرماوان، بہٕ چھُس سُہ خدا یُس مومنن ہٕنٛدٮ۪ن دِلن منٛز چھُ نٲزِل کران۔ وۄنۍ چھُ سوال ییٚتٮ۪تھ، یہِ مومن کُس چھُ ییٚمِس یہِ سکوٗن چھُ نصیٖبس؟ یہِ مومن کُس چھُ ییٚمِس یہِ سکوٗن چھُ نصیٖبس؟ یہِ سکوٗن کمن مومنن چھُ؟ اللہ تعالیٰ سُنٛد نبی فرماوان، صلی اللہ علیہ وآلہ وصحبہ وسلم، بخاری شریفُک حدیث مبارک الصحیح، کتاب الایمانس اندر باب حب رسول اللہ صلی اللہ علیہ وسلم من الایمان۔ دپان نبی رحمت علیہ الصلوۃ والسلامن ہُنٛد محبتٕے چھُ ایمان۔ کُس فرماوان؟ امام بخاری رحمت اللہ علیہ۔ دپان حضور علیہ السلامن ہُنٛد محبتٕے چھُ کیٛاہ؟ ایمان۔ اننہٕ پتہٕ چھُ رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد محبت ایمان۔ أمِس اگر اتھ محبتس منٛز ذرہ برابر فرق آیہِ، ماجہِ سۭتۍ کوتاہ محبت؟ اگر کٲنٛسہِ نیٚبرٕ کنہِ ماجہِ لیٚکھ کڑِ، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ رٔچھِن، أمِس گژھِ حض برداشت؟ گریبانس دِیَس تھپھ، ٹاس دِیَس بۄن کُن دٲرِتھ، ژٕ کُس گوٚکھ میانہِ ماجہِ بُرٕ بلہٕ ونان؟ کیٛازِ؟ یہِ کُس چیٖز چھُ أمِس کرناوان؟ محبت۔ ییٚلہِ یہِ محبت أکِس مومنس پٲدٕ گژھِ، شٲعرن کوٚر بیان، دوٚپُن، شمعو کوو دوٚدُکھ ژٕے، محبت ونتم کُہُنٛد چھُے، اوٚش تراوان دارِ ژےٚ کیٛاہ گوٚے ودنس۔ پونپُریو کٔرِتھ پان زولُتھ ژےٚ یارس پتھ، برونٛٹھٕے رٔٹِتھ ژےٚ عشقٕنی وتھ دزنس۔ علمدار ملک کشمیر رحمت اللہ علیہ فرماوان، لالچ قدر ڈونگل زانے، پوٚش کیٛاہ زانے سٔتھۍ پیٚٹھۍ وَتھ۔ دوٚپُن، جانورس کیٛاہ پتہ، بیکلس کیٛاہ پتہ؟ ہہ؟ یپٲرۍ کیٛاہ گوٚو، ہُپٲرۍ کیٛاہ گوٚو، أمِس ییٚمہِ سُنٛدُے دان ڈوٗر بُتھِ یِوان، یہِ چھُ تَمی مٔنٛزۍ وَسان۔ أمِس ییٚمہِ سُنٛدُے ہاکہٕ وٲرا یِوان، یہِ چھُ تَمی منٛز کھٮ۪وان۔ أمِس یُسُے مکاے کولا بُتھِ پٮ۪وان، أمِس ما پَیی؟ پوٚش کیٛاہ زانے سٔتھۍ پیٚٹھۍ وَتھ۔ دوٚپُن، شمہٕچ قدر پونپُر زانے۔ شمہٕچ قدر مٔچھ کیٛاہ زانہِ پونپرٕنۍ گتھ۔ ابو جہلس کیٛاہ پتہ چھُ نبی تاجدار کیٛاہ؟ یہِ چھُ پاے حضرت سیدنا بلال، یہِ چھُ پاے حضرت سیدنا ابو بکر رضی اللہ تعالیٰ۔ اے وقت کیو جوانو، وقت کیو میانیو عزیزو، اللہ تعالیٰ سُنٛد نبی فرماوان، بخاری شریف حدیث مبارک، فرمون، لا یؤمن احدکم حتی اکون احب الیہ من والدہ وولدہ والناس اجمعین۔ تاجدار علیہ الصلوۃ والسلامن کوٚر بیان، فرمون پننٮ۪ن یارن، اے میانیو یارو، تۄہہِ منٛز چھُنہٕ توٚتام کٕہٕنۍ تہِ مومن، یوٚتام نہٕ ٹوٹھ تھٲوُن جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وصحبہ وسلم۔ اے میانیو جوانو، حضرت عبداللہ بن ہشام رضی اللہ تعالیٰ عنہ چھُ کران روایت، یہِ حدیث تہِ اوٚن امام بخارین صحیح کتاب الایمانس اندر۔ فرماوان، فرمو حضرت عبداللہ بن ہشام رضی اللہ عنہ سے مروی ہے، کنا مع النبی صلی اللہ علیہ وسلم وهو آخذ بید عمر بن الخطاب رضی اللہ تعالیٰ عنہ۔ دوٚپُن، اَکہِ دۄہ چھِ أسۍ پکان جناب نبی پاک علیہ الصلوۃ والسلام سۭتۍ۔ حضرت فاروق اعظم رضی اللہ عنہ ونُن، حضور علیہ السلام نیُن دست مبارک، یِہوٚے روٚٹُن پننِس دست مبارکس منٛز۔ اتی کوٚرُن عرض، فقال له عمر یا رسول اللہ صلی اللہ علیہ وسلم۔ حضرت عبداللہ بن ہشام فرماوان، حضرت فاروق اعظم ووٚتھ تہٕ أمی کوٚر عرض جناب محمد تاجدار علیہ الصلوۃ والسلامس کیٛاہ فرمونس، اے میانہِ نبی علیہ الصلوۃ والسلام، لانت احب الی من کل شیء الا من نفسی۔ دوٚپُن، محبوب میانہِ زُوَس وَندَے، گاشَس وَندَے، مےٚ تہِ حض چھُکھ ٹوٹھ یا رسول اللہ، بہٕ تہِ حض چھُسَس ٹوٹھ تھاوان میانہِ محبوبہ۔ دَپان، اے میانہِ عمر کوتاہ چھُکھ ٹوٹھ مےٚ تھاوان؟ دَپان، محبوب میانہِ زُو ووٚنمَے، مےٚ حض چھُکھ ٹوٹھ کُل کائنات کھۄتہٕ، مگر سوائے پننہِ زُو کھۄتہٕ۔ الا من نفسی۔ نفسہٕ کھۄتہٕ چھِ ہم نہٕ، زُو کھۄتہٕ چھِ ہم نہٕ ٹوٹھ، باقٕے چھِ ہم تمام چیٖزو کھۄتہٕ ٹوٹھ یا رسول اللہ۔ فقال النبی صلی اللہ علیہ وسلم، نبی تاجدار ووٚتھُس واپس، دوٚپنس، لا والذی نفسی بیدہ حتی اکون احب الیک من نفسک۔ اے میانہِ عمر رضی اللہ عنہ، قسم چھُم پروردگار عالمین سُنٛد، ییٚمہِ سٕنٛدِس دستِ قدرتس منٛز میون جانِ عزیز چھُ، توٚتام نہ چھُے نہٕ ایٖمانٕے مکمل، توٚتام نہ چھُکھ نہٕ ایٖمان وولُے، یوٚتام نہٕ یہِ نبی پننہِ زُو کھۄتہٕ تہِ ٹوٹھ تھاوٕ۔ نماز تہِ پران، روزٕ تہِ تھاوان۔ عمر ابن الخطاب رضی اللہ عنہ پانہٕ ہیوٚتمُت ذاتِ پاکہِ جناب محمد کٔمِس؟ پروردگارس۔ دوٚپنس، أہنٛدِ ذٔریعہٕ کر تہٕ اسلامس مدد۔ یہِ کٔمۍ ووٚن؟ جناب محمد۔ ییٚلہِ مٔنٛگِتھ ہیوٚت پروردگار عالمینن، نبی تاجدار گژھِ از وَنُن، وَلا کینٛہہ چھُنہٕ، پننہِ زُو کھۄتہٕ تھٲیزِ مےٚ ٹوٹھ۔ مگر دوٚپنس، ایٖمانٕے چھُے نہٕ۔ کیٛاہ دوٚپنس؟ ایٖمانٕے چھُے نہٕ۔ فرمونس، ایٖمانٕے چھُے نہٕ، ییٖتِس کالس نہٕ مےٚ ٹوٹھ تھاوکھ پننہِ زُو کھۄتہٕ۔ فاروق اعظم رضی اللہ عنہ ییٚلہِ یہِ بوٗز، فقال له عمر فإنه الآن، اعلان کوٚر حضرت سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ، واللہ دوٚپنس، قسم حض چھُم پروردگار سُنٛد، لأنت أحب إلي من نفسي۔ میانہِ نبی، وۄنۍ حض گوکھ مےٚ پننہِ زُو کھۄتہٕ تہِ ٹوٹھ۔ ٹٲٹھۍ نبیَن فرمونس، فقال النبي صلى الله عليه وسلم، الآن يا عمر، اے میانہِ عمر، وۄنۍ کٔرٕتھ کتھا۔ دوٚپنس، وۄنۍ کٔرٕتھ کتھا۔ وۄنۍ تھوٚوتھن نبی تاجدار علیہ السلام پننہِ زُو کھۄتہٕ ٹوٹھ، بس، وۄنۍ کٔرٕتھ کتھا۔ اے میانیو یارو، میانیو عزیزو، میانیو بزرگو تہٕ دوستو، ایمان اننہٕ پتہٕ چھُ ایمان محبتِ رسول، محبتِ رسول۔ یوٗت یہِ محبت آسہِ، تیوٗت چھُ ایمانس کیٛاہ؟ ہُرٮ۪ر گژھان۔ یوٗتاہ اتھ محبتس منٛز، یوٗت ژٕ درود پرکھ نبی تاجدارس، تیوٗت گژھکھ ژٕ نبی تاجدارس قریب۔ ییٖژاہ ژٕ نماز پرکھ، تیوٗت گژھکھ قریب ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ توے چھُ صوت الاولیاء تۄہہِ ونان، پننٮ۪ن مسجدن منٛز کٔرِو پروگرام، پننٮ۪ن علاقن منٛز کھوٗلِو درسگاہ، پننٮ۪ن بچن دِیِو درسگاہٕچ تعلیٖم، یوٗنٹ کٔرِو قٲیِم، بچہِ أنِوُکھ مسجدن، بچہِ أنِوُکھ درسگاہن۔ صوت الاولیاء چھُ لۄکُٹ مۄکُٹ اکھ لٹریچر تۄہہِ تام واتناوان، یتھ چھُ ناو حیا اور پردہ۔ کیٛاہ چھُس ناو؟ وٕنکٮ۪ن چھِ سماجس اندر بے حیٲیی واریاہ زیادٕ عروجس پٮ۪ٹھ۔ امہِ خٲطرٕ کٔرِو ییٚمہِ کِتابہِ ہُنٛد مطالعہ، یہِ لگہِ ضروٗرت۔ سٹڈی کٔرِو، سٹڈی چھِ ضروٗری۔ صدائے مدینہ 250 نعت چھِ یتھ منٛز۔ کۭتیاہ؟ 250 نعت۔ یِم تُہۍ دروٗدن منٛز، یِم تُہۍ محفلن منٛز، یِم تُہۍ گرِ چھِو پران، یِم تُہنٛدۍ بچہِ چھِ پران محفلن اندر، تِم سٲری نعت چھِ یتھ منٛز کٲشِر پٲٹھۍ۔ مہ مٔشرٲیِو پنُن کٲشُر کلچر۔ حضور فرمو، الجنة تحت أقدام الأمهات۔ فرمون، ماجہِ ہٕنٛدٮ۪ن قدمن تل کنہِ چھُ جنت۔ یتھ چھُ ناو شانِ والدین یتھ کِتابہِ۔ تٔمۍ سٕنٛز عظمت چھنہٕ تٔمِس توٚتام لگان، یوٚتام نہٕ تتھ متعلق أسۍ مطالعہ کرو، پرو۔ مسجد ہٕنٛز عظمت ترِ نہٕ توٚتام فکرِ، یوٚتام نہٕ أسۍ مسجد ہٕنٛز عظمت بوزو۔ مٲلِس ماجہِ ہٕنٛز عظمت ترِ نہٕ فکرِ توٚتام، یوٚتام نہٕ أسۍ مٲلِس ماجہِ متعلق بوزو، پرو۔ ییٚلہِ ژٕ پرکھ، ژےٚ تری عظمت پانے فکرِ۔ تحفۃ الاطفال چھِ کِتاب، لۄکٕٹ مۄکٕٹ اکھ کِتاب، 40 حدیث مبارک چھِ یتھ منٛز، بیٚیہِ چھِ 40 دعا یتھ منٛز، بیٚیہِ چھِ کینٛہہ ناصح کلمات نبی پاک علیہ الصلوۃ والسلامن ہٕنٛدۍ۔ یِم تھٲیِو پننٮ۪ن گرن منٛز انشاءاللہ، تاکہِ سٲنۍ گرٕ گژھن روشناز انشاءاللہ المستعان۔ تہٕ بیٚیہِ چھُ اَسہِ ییٚتہِ درسگاہ چلان، انشاءاللہ المستعان، اللہ تعالیٰ کَرِ خانہٕ آباد۔ دۄہے چھِ خرچاوان پننٮ۪ن بچن پٮ۪ٹھ، اولادن پٮ۪ٹھ، اگر وٕنۍ نٮ۪بر نیرو، توتہِ اَنو پننٮ۪ن بچن چاکلیٹٕے یا بیٚیہِ کانٛہہ چیٖزٕے اَنہوکھ، مگر از تَمہِ چاکلیٹ بغٲر دِمو أسۍ یِم پونٛسہٕ از اَتھ درسگاہس، یُس درسگاہ تۄہہِ ییٚتہِ چلان چھُ، انشاءاللہ اَمہِ خٲطرٕ یِم درسگاہ کینٛہہ یِم افراد، یِم تۄہہِ یہِ درسگاہس مدد معاونت چھِو کران، چلاوان چھِو، انشاءاللہ 100، 200، 500، ییٚمِس یہِ لول آسہِ، سُہ حُب آسہِ، انشاءاللہ سُہ کرِ امہِ درسگاہ خٲطرٕ بھرپوٗر انشاءاللہ المستعان مدد، تعاوُن۔ انشاءاللہ دٮ۪و سٲنۍ بچہِ بنن دیندار، قرآن خوان، یِم بنن۔